الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. وقال رسول الله صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين. رواه الطبراني. صدق الله العظيم. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاء وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس یتھ نیک مجلس ہندس آغازس اندر تس رب العالمینس، یُس کائناتُک لا شریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس، مدد کرن وول، یٲری کرن وول، پتھر پیمتٮ۪ن تھوٚد تُلن وول، کانٛہہ نہٕ سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ۔ رب العالمینن چھُنہٕ کٲنٛسہِ مشورٕ ہیوٚتمُت یہِ کائنات بناونس اندر، نہ چھُس کانٛہہ مشیر وزیر یہِ کائنات چلاونس اندر، نہ چھُ اللہ تعالیٰ کٲنٛسہِ کُن تمہِ ساتہٕ محتاج ییٚلہِ ییٚمہِ کائناتُک اند واتہِ۔ منزہ تہٕ پاک چھُ رب العالمین کٲنٛسہِ ہٕنٛدِ شریٖک آسنہٕ نِش، مشیر آسنہٕ نِش، وزیر آسنہٕ نِش۔ تی ووٚن اَسہِ حضرت امیر کبیر میر سید علی الہمدانی رحمۃ اللہ علیہ، مدبرا بلا وزیر۔ نظير، ويا مدبرا بلا وزير، یعنی سُہ معبودِ برحق ییٚمِس نہٕ کانٛہہ وزیٖر مشورٕ دِنہٕ وول۔ کانٛہہ شک چھُنہٕ زِ حضرات انبیاء کرام علیہم الصلوۃ والسلام، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بزرگان دین تہٕ اولیاء کاملین، یِم چھِ پننیو پننیو درجو مطابق اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ، رستگار بندٕ، متقی تہٕ پرہیزگار بندٕ، مگر امہِ باوجود چھِ یِم سٲری تہِ محتاج در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اور تۄہہِ چھُو بوٗزمٕتۍ، اہلِ علمن نِش چھِو بوزان یا پانہٕ چھِو پران، ییٚمہِ ساتہٕ بیمار سپُد حضرت ایوب علیٰ نبینا علیہ الصلوۃ والسلام، کٲنٛسہِ مٔنٛجِن نہٕ یٲری، کٲنٛسہِ دوٚپُن نہٕ مےٚ کر تہٕ شفا، یٲری ژھٲنٛڈُن، شفا ژھونٛڈُن از دربارِ حضرت اللہ جل جلالہ۔ حضرت موسیٰ کلیم اللہس آو اکہِ ساتہٕ آزمٲیش، سۄ آزمٲیش آیس غربتٕچ آزمٲیش۔ پیغمبر ٲسِتھ اوسُس نہٕ غذا برابر۔ قرآن مجیدٕچ آیت ونان، مدین پٮ۪ٹھ مصر کُن اوس پیدل پکان، پایہِ مبارکن اوسُس نہ بوٗٹھ نہ چپٕنۍ۔ بۄچھِ ییٚلہِ ژوٚٹ، بۄچھِ سۭتۍ ییٚلہِ تھوٚک، أکِس کُلِس کُن دیُتُن ڈکھا، اتی لوٚگ وننہِ رب العالمینس، رب انی لما انزلت الی من خیر فقیر۔ اے عرش مجید کہِ آگہٕ، بہٕ چھُس چٲنِس دربارس اندر محتاج اکہِ اکہِ دانہٕ خٲطرٕ۔ یِتھے پٲٹھۍ چھُ تمام پیغمبرن ہُنٛد حال۔ حضرت نوح علیہ السلامس ییٚلہِ دشمنن ہُنٛد غلبہٕ سپُد، أمۍ تہِ مۄنگ رب العالمین سٕے، رۄبا، بہٕ چھُسے ژےٚ منگان مدد تہٕ یٲری، مےٚ کر تہٕ یِمن دشمنن مقابلہٕ مدد فراہم۔ یِہٕنٛز کیٛاہ چھِ کتھٕے؟ تمام اولینن تہٕ آخرینن ہُنٛد سردار، انبیاء کرامن ہُنٛد سردار، محشرس اندر سردار، تمام انبیاء کرامن ہُنٛد امام، اولینن تہٕ آخرینن ہُنٛد امام، یس امام اعظم تہِ ونو، امام عالم تہِ ونو، جناب حضرت رسول اللہ صلی اللہ علیہ وسلم۔ بدر کِس میدانس اندر کمٕے تعداد مسلمانن ہُنٛد تۄہہِ بوٗزمُت، 313، بیٚیہِ طرفہٕ ساسہٕ بٔدۍ کفار، یِم سامان سۭتۍ لیس ٲسۍ۔ امہِ ساتہٕ ترٛووُکھ پننِس خیمس اندر، یُس خیمہٕ نصب اوس آمُت کرنہٕ، بدرٕ کہِ مٲدانہٕ ڈٔلِتھ چھُ کمٕے 2 کلومیٹر، 1 کلومیٹر اکھ جامع مسجد، اتھ چھُ ناو جامع مسجد جریش۔ وٕنکٮ۪ن تہِ سۄ مسجد موجود، تتہِ چھِ نماز گژھان۔ أتی اوس خیمہٕ امہِ ساتہٕ حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ امہِ پتہٕ پٔرٕکھ نماز، سجدٕ ترٛووُکھ، سجدس اندر ووٚنُکھ رب العالمینس، عرش والیا، اگر ژےٚ از یِمن میانٮ۪ن کٔژن تانۍ گٔنٛزریمتٮ۪ن صحابن مدد کوٚرُتھ نہٕ، ہرگاہ یِم ژےٚ سٲری ہلاک کٔرِتھ یتھ مٲدانس اندر، اگر یِم شہید سپدے، تیٚلہِ تھٲیزِ یاد، قیامتس تام ہیٚیی نہٕ کانٛہہ چون ناو۔ لہذا مےٚ کر مدد۔ امہِ پتہٕ سوٗزۍ اللہ تعالیٰ ہن ملائکین مقربین مدد کرنہٕ خٲطرٕ تِمن صحابہ کبارن۔ غرض، یِم چھِ سٲری برگزیدٕ انسان، مگر امہِ باوجود چھُ محتاج در دربارِ حضرت اللہ جل جلالہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریفن سۭتۍ مسلمان مجلسہِ ہُنٛد ادب، مسلمان مجلسہِ ہُنٛد احترام، مسلمان مجلسہِ ہٕنٛز کامیٲبی تہٕ کامرٲنی تی نہٕ مسجدِ منٛزٕے یوت، نہ مسلمان ییٚتٮ۪ن تہِ جمع گژھن، گرس اندر، مٲدانس اندر، دُکانس پٮ۪ٹھ، دیٖن باین، دُنیا باین، تجارت کرن، کم از کم گوٚژھ تتھ مجلسہِ اندر اکہِ لٹہِ یُن درود پرنہٕ حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ چاہے تعزیتٕچ مجلس آسہِ، خوشی ہٕنٛز مجلس آسہِ، بیٚیہِ کانٛہہ مجلس آسہِ، مسلمان 2، 4، 10، 100 سمے، کم از کم گٔژھۍ تِم اکہِ لٹہِ پرٕنۍ درود حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ یہِ گژھِ تِہُنٛد عادت بناوُن۔ اگر بڑِ بڑِ تتٮ۪ن یی نہٕ پرنہٕ، سٲری پرن نہٕ، مگر یُس تہِ تتہِ بِہِتھ آسہِ مجلسہِ اندر، مجلسہِ اندر بیہنہٕ وِزِ ٲسۍزیو کم از کم اکہِ لٹہِ درود پران حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ اسہِ چھُ یہِ مٹہِ، یہِ چھُ مسلمان مجلسن ہٕنٛز زیٖنت، یہِ چھُ مسلمان مجلسن ہٕنٛز کامیٲبی۔ بلکہِ بہٕ چھُس اکثر ونان، یِم مےٚ زانن، عادتن تہِ اگر کانٛہہ چیٖز اپنومُت آسہِ رسول کریٖمن صلی اللہ علیہ وسلمن، یعنی تتھ کامہِ، تتھ عملہِ آسہِ نہٕ دیٖنس سۭتۍ تعلق کینٛہہ، عادت مبارک آسہِ ہے تِمن۔ عادتن تہِ اگر تِمو کانٛہہ چیٖز اپنومُت آسہِ، أسۍ ییٚلہِ تتھ پٮ۪ٹھ عمل کرو، اسہِ دی ثواب رب العالمین۔ اتھ متعلق چھُ مشہوٗر واعظ کشمیر کشمیر، مشہوٗر حافظ کلام اللہ مولانا غلام نبی، حافظ الواعظ کٔشیٖرِ ہُنٛد گُزریومُت۔ اکثر ٲسۍ تٔمِس نبہٕ صٲبِ کُمِر ونان، تہنٛدِ آوازِ ہٕنٛدِ وجہ۔ تٔمِس چھُ پننِس أکِس اردو نعتس اندر لیوٚکھمُت، سلام اس پر ان کی جو عادت ہے عبادت ہے، سلام اس پر ان کی جو عادت ہے عبادت ہے، سلام اس پر قیامت تک بس اسی کی امامت ہے، سلام اس پر قیامت تک اسی کی بس امامت ہے۔ نہ یی کانٛہہ امام غائب، نہ بنہِ کانٛہہ تِہنٛدِ کھۄتہٕ بوٚڑ امام، کائناتُک ٲخری ہادی، ٲخری رہنما، ٲخری امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ آیہِ بزرگانِ دین، اولیاء کاملین، یِمو اسہِ دین بوو، یِمو أسۍ دین ہیٚچھنٲے۔ رۄب کٔرِن تِہُنٛد تہِ درجہٕ بُلند، مگر یِمن تمام امامن ہُنٛد سردار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، درود پوٚر تہِ اسہِ، پرو تہِ أسۍ انشاءاللہ۔ یُس درود اسہِ آز پوٚر یا پرو، رب العالمینس منگو، امہِ درود کہِ برکت کٔرِن اللہ تعالیٰ سانٮ۪ن مشکلن آسان، سانہِ پریشٲنی کٔرِن حل، اور عالمِ اسلام چہِ پریشٲنی کٔرِن حل، بے روزگارن سوٗزِن اللہ تعالیٰ روزگار، سانہِ حلال کمایہِ کٔرِن برکت، بیمارن کٔرِن اللہ تعالیٰ شفا، اتھ کُڑرِ بیمارِ کٔرِن وۄنۍ انسٲنیت نِش دوٗر رب العالمین، عالمِ اسلام نِش تھٲیِن اتھ دوٗر، تہٕ خاص کٔرِتھ ییٚمہِ جورٕچ أسۍ نکاح خوٲنی چھِ پران، امہِ درود کہِ برکت پوشنٲیِن اللہ تعالیٰ یِمن یہِ نکاح۔ رۄب دِیِنکھ سمسارُک توفیق، دۄنوٕنی کٔرِنکھ آباد شرم و حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، کتاب و سنت سۭتۍ۔ یِہنٛز یہِ نکاح خوٲنی أسۍ انجام چھِ دِوان، یِہُنٛد رشتہٕ بٔنِن پایدار رشتہٕ، یہِ بٔنِن ماے تہٕ محبتُک رشتہٕ، یہِ بٔنِن أکِس اکھ سٕنٛدِ خٲطرٕ غمخٲری ہُنٛد رشتہٕ۔ امہِ بغٲر تہِ یِم کورِ مٲلۍ پننٮ۪ن کورٮ۪ن گوٚبرن ہٕنٛدٮ۪ن تلاشن اندر آسن، اللہ تعالیٰ کٔرِن تِمن تہِ چارٕ سٲزی۔ حمد و ثنا تہٕ درود پتہٕ، معزز حاضرین، مہمانانِ گرامی، یہِ چھُ خطبہ نکاح۔ دُنیاہس اندر چھِ مختلف قٕسمٕچ مجالس آسان، جٲیز مجلس تہِ آسان، ناجٲیز مجلس تہِ آسان، کُنہِ جایہِ گٮ۪وَن وانٕچ مجلس آسان، کُنہِ جایہِ وعظ و نصیحتٕچ مجلس آسان، کُنہِ جایہِ برادری ہٕنٛز مجلس آسان، کُنہِ جایہِ مٲلن تہٕ ٹھیلن ہٕنٛز مجلس آسان۔ پرٛٮ۪تھ مجلس چھُ پنُن پنُن رنگ ڈنگ، پرٛٮ۪تھ مجلس چھِ پنٕنۍ پنٕنۍ اہمیت۔ یتھ خطبہ نکاحٕچ مجلس دِژ سٮ۪ٹھاہ اہمیت رسول رحمتن صلی اللہ علیہ وسلمن۔ طبرانیس اندر چھُ حدیث، اعلنوا بالنکاح، نکاحس کٔرِو اعلان عام، نکاحس کٔرِو تشہیٖر، نکاحُک پروگرام واتنٲیِو لوٗکن تام۔ یعنی گوٚبرٕ مٲلۍ ؤنِن پننٮ۪ن رشتہٕ دارن، ہمساین، یارن، دوستن، اسہِ کوٚر لڑکس فلٲنۍ جایہِ۔ کورِ مٲلۍ ؤنِن پننٮ۪ن رشتہٕ دارن، ہمساین، یارن، دوستن، اسہِ سا کوٚر بچی فلٲنۍ جایہِ۔ بلکہِ اگر یہِ تہِ ونن، لوٲزمات کیٛاہ کٔرۍ اسہِ پانہٕ وٲنۍ مقرر، تہِ تہِ گژھِ دوٗر، تہِ تہِ گژھِ جان، تہِ تہِ گژھِ ٹھیٖک۔ کیٛازِ؟ أتھۍ چھِ ونان اعلانِ نکاح۔ یہِ اعلانِ نکاح نہ چھُ مٲنٛزِ رٲژ سٕنٛز تمبکھ نٲر واینہٕ سۭتۍ یِوان کرنہٕ، نہ ڈسکو ڈانسہٕ سۭتۍ یِوان کرنہٕ، نہ وایٹ ہاوُس بناونہٕ سۭتۍ یِوان کرنہٕ، نہ تمہِ غیر شرعی ونوَن سۭتۍ یِوان کرنہٕ، یتھ نہ ہوٚٹ آسان تہٕ نہ لوٚٹ آسان۔ بہٕ چھُس اکثر ونان، اکُے لفظ چھُ تتھ اندر صحیح آسان، سُہ گوٚو بسم اللہ کٔرِتھ ہٮ۪مو ونوونُے۔ بس، باقٕے چھُ سورُے اپُز آسان، بوٗٹن تعریٖف، ٹایہِ تعریٖف، کتابہِ تعریٖف، سالس تعریٖف، سِنٮ۪ن تعریٖف، تتھ چھنہٕ کانٛہہ دلیٖل از حضرت رسول اللہ صلی اللہ علیہ وسلم۔ ہاں، لۄکچن لۄکچن کورٮ۪ن دیُت خوشی ہٕنٛدِس موقعس پٮ۪ٹھ یا عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ اجازت کینٛہہ وننُک، اجازت وننُک امہِ قٕسمٕکۍ کلام لۄکچن لۄکچن کورٮ۪ن اتھ عیٖز دۄہ یا خانٛدرٕ کِس موقعس پٮ۪ٹھ۔ چھُ بخاری شریفُک حدیث۔ اوترے اوس بہٕ اتھ ہجرت کِس خطبس اندر تشریح کران، ییٚلہِ ییٚتھۍ ماہِ ذی الحجس اندر ہجرتُک آغاز سپُد، تمہِ پتہٕ ماہِ محرم آو، اوے بنیو یہِ عربی ہجری سنُک گۄڈنیُک رٮ۪تھ ماہِ محرم۔ ہجری سنُک گۄڈنیُک رٮ۪تھ چھُ یِوان ماننہٕ ماہِ محرم۔ ذی الحج پٮ۪ٹھ گوٚو سُہ شروع، تمہِ پتہٕ ییٚلہِ مدینہ طیبہ کِس نکھٕ قباہس اندر تشریف اوٚن حضرت رسول رحمتن صلی اللہ علیہ وسلمن، مدینٕکۍ تِم مسلمان یِم اتِکۍ روزن وٲلۍ ٲسۍ یا یِم یِمن برونٛہہ پہن اور تشریف آور سپٕدمٕتۍ ٲسۍ، یِم ٲسۍ پرٛٮ۪تھ دۄہ نیران دۄہ لوسوُن انتظارس، أزۍ نتہٕ أزۍ ما انہِ تشریف یپٲرۍ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ شام پیغام ییٚلہِ واتان اوس، یِم ٲسۍ واپس نیران۔ کیازِ ٹیلی کمیونیکیشن اوس نہٕ، اخبار و رسائل ٲسۍ نہٕ، پوٗرٕ آسہِ ہے اطلاع ہے فلٲنۍ دۄہ واتن، فلٲنۍ ٹایمس واتن، یِم چیٖز ٲسی نہٕ۔ پہٲڑی سفر اوس، یِم ٲسۍ شامنس نیران واپس۔ واریاہ دۄہ ییٚلہِ گٔیہِ، اکہِ دۄہ درٛاے یِم بیٚیہِ واپس۔ پۄہلا اکھ اوس پہاڑن پٮ۪ٹھ جب رچھان، أمی دِژ کرٛیکھ یِمن، دوٚپنکھ، یا معشر یثرب، اے یثرب کیو روزن والیو، اے یثرب ٲسۍ مدیٖنس ونان توٚتتھ تام، اے یثرب کیو روزن والیو، ھذا جدکم، آو سُہ صاحب ییٚمِس تۄہہِ پٔتمیو واریاہو دۄہو پٮ۪ٹھ ٲسوٕ استقبالس یور یِوان، سُہ ہسا ووت، ہُہ تہِ ہسا چھُ قٲفلہٕ اورٕ پکان۔ امہِ ساتہٕ اوس تشریٖف انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ مدیٖنٕکۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، اتھ منٛز آسہٕ کورے زیادٕ، یِم آسہٕ امہِ ساتہٕ پران، یتھ تُہۍ روٚف ؤنۍتو، گٮ۪وُن ؤنۍتو، جٲیز ؤنۍتو یا نعت ؤنۍتو، یِم چھِ نعت تہِ۔ یِم آسہٕ امہِ ساتہٕ ونان، طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا یا ایھا الداعی ما دعا۔ أسۍ حض چھِ شُکر کران اللہ تعالیٰ ہس کُن، اے اسہِ کُن مبعوث سپدن والہِ عظمت والہِ پیغمبر صلی اللہ علیہ وآلہ وسلم۔ لۄکچہِ لۄکچہِ کورِ آسہٕ یی ونان۔ اوے دِتُکھ تِمن اجازت عیٖذ دۄہ یا خاندرٕ کِس موقعس پٮ۪ٹھ امہِ قٕسمُک کلام وننس، یہِ جٲیز آسہِ شریعت کٮ۪ن حدوٗدن اندر۔ تۄہہِ آیا میٲنۍ کتھ سمجھ؟ أتھۍ نعتس اندر چھُ لیکھِتھ، بُڑۍ انسان یِم ٲسۍ، معمر انسان یِم ٲسۍ، یِم ٲسۍ نہٕ یہِ کلام ونان کینٛہہ، یِم ٲسۍ ونان، جاء رسول اللہ، جاء رسول اللہ۔ اوٚن تشریٖف حضرت رسول کریٖمن صلی اللہ علیہ وسلمن۔ ممکن چھُ بوزن والٮ۪ن منٛز آسہِ کانٛہہ تیُتھ تہِ یُس نہٕ مےٚ زانہِ یا آسن بوٗزمُت، دَپن، ہتہٕ حض ییٚلہِ یہِ وَنوُن تَمہِ ساتہٕ ناجٲیز چھُ، مٲنٛزِ رٲژ دۄہ یا خانٛدرٕ کِس موقعس پٮ۪ٹھ، نہ حض تیٚلہِ کیٛاہ وَنو؟ بہٕ چھُس اکثر اَتھ سمجھاوان، ییٚلہِ مہراز یِوان، اگر نہٕ از تام آسِوٕ خیال تھوٚمُت، از تھٲیزیو کُنہِ دۄہ خیال ییٚلہِ موقعہٕ ییٖوٕ۔ اَمہِ ساتہٕ چھُ نۄشہِ کورِ ماجہِ بیٚنہِ آسان وَنان، اَسہِ کوٚر حضرت نبیَس سال۔ استغفر اللہ، استغفر اللہ۔ أکِس عام انسانس چھُ مشابہت دِوان کس سۭتۍ؟ رسول کریٖمس۔ اگر بہٕ یہِ پیٖڑِس پٮ۪ٹھ ونہٕ تہٕ پگاہ نیرِ جلوس، ہے، أمِس ہا کوٚر توہین نبی سُنٛد۔ مگر ییٚلہِ سانہِ ماجہِ بیٚنہِ ونان، اَمہِ ساتہٕ دَپان، ہسا چھُ پتہٕ پٮ۪ٹھ آمتُے۔ نتہٕ چھِ ونان، آیوٕ حض مدیٖنَے منورَے۔ نتہٕ چھِ ونان تِم اَمہِ ساتہٕ، آیوٕ حض مدیٖنَے منورَے۔ یعنی أکِس عام گامس بستی چھِ تشبیہ دِوان کتھ سۭتۍ؟ مدیٖنَے طیبہ سۭتۍ۔ اوے چھِ أسۍ دپان، یِمن چیٖزن نسا چھنہٕ دٔلیٖل۔ وۄنۍ دٔپِو تُہۍ، تیٚلہِ کیٛاہ چھُ دٔلیٖل؟ تتھ تہِ چھُ سانیو عٲلمو ووٚنمُت، کیٛاہ ہٮ۪کہٕ ہاو ؤنِتھ أنٛدرٕ کنہِ۔ یِم لۄکچہِ لۄکچہِ کورِ أنٛدرٕ کنہِ ونان آسہٕ نبوت کِس زمانس اندر، تِم آسہٕ نہٕ یہِ کوچس منٛز ونان، تِم آسہٕ نہٕ نٮ۪برٕ کنہِ ونان۔ توٚت اوس نہٕ وۄپر مرد اژان چاے ہٮ۪تھ، بتہٕ ہٮ۪تھ، کانٛہہ چیٖز ہٮ۪تھ۔ اکھ آسہٕ تِم نابالغ، یعنی وُنہِ آسہٕ نہٕ خاندرس واژمژ کینٛہہ۔ دوٚیِم کتھ، اوس نہٕ وۄپر مرد تور اژان۔ وۄپر گوٚو پِتُر بوے تہِ، مامتُر بوے تہِ، پۄپھتُر بوے تہِ، ماستُر بوے تہِ۔ ییٚمِس سۭتۍ نکاح لگہِ، سُہ گٔے، تِم گٔے سٲری وۄپر۔ گٔے زٕ کتھ۔ ترٛیٚیِم آسہٕ تِم تعریٖف کران جنگِ بدرٕ کٮ۪ن صحابن یا ہجرتٕکۍ نغمہٕ پران، تعریٖف کران، عربیس اندر نعت پران حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ اتھ چھُ سٲنۍ أکۍ عٲلمن، کٔشیٖرِ ہٕنٛدۍ أکۍ ولی خداین ووٚنمُت، اگر وۄنۍ ونہِ ہن أنٛدرٕ کنہِ، تیٚلہِ گژھِ وننہِ، یا رب، توحیٖد چون اسہِ مونُے، چونُے ہٮ۪مو ونہٕ وونُے۔ چٲنۍ درٕے ژےٚ سوا کانٛہہ تہِ چھُنہٕ سونُے، چونُے ہٮ۪مو ونہٕ وونُے۔ ییٚمۍ نہٕ ییٚتہِ کُنیرُک مطلب زونُے، کھوٚٹ درٛاو تٔمۍ سُنٛد لونُے۔ پتو پانس پیٚیس پٮ۪ترونُے، چونُے ہٮ۪مو ونہٕ وونُے۔ بہرحال، یہِ آیہِ ضمنن کتھ۔ مےٚ ووٚن یہِ ییٚمہِ موٗجوٗب، اعلنوا بالنکاح، نکاحس کٔرِو اعلان۔ یہِ چھُنہٕ ونہٕ ونہٕ سۭتۍ گژھان، یہِ چھُنہٕ تُمبکھ نارِ سۭتۍ گژھان، یہِ چھُ خطبے نکاح سۭتۍ گژھان۔ خطبے نکاح ہٮ۪کو گرس منٛز تہِ پٔرِتھ، جٲیز، جٲیز تہٕ جٲیز۔ یہِ ہٮ۪کو مسجدِ منٛز تہِ پٔرِتھ، جٲیز۔ کیازِ گرس منٛز آیہِ اَسہِ پٔژھۍ، یِمے یوت بیٚہہِ ہن یا یِمن دعوت دِمہٕ ہاو۔ وۄپر دَپہِ ہے کانٛہہ، ہے، بہٕ تہِ اژٕ ہا، دَپہِ ہے، ہے، یِم دَپن، ظٲہِر آو کھٔزٕر رَٹنہِ، ظٲہِر آو چاے چیٚنہِ۔ اَوَے چھُ مسجدِ منٛز پرنس اجازت۔ اگر غٲر مسلم تہِ سانہِ مسجدِ اندر اژِ تبلیغ بوزنہٕ کہِ نیتہٕ، تس تہِ ہٮ۪کو نہٕ اعتراض کٔرِتھ کینٛہہ۔ نمبر 1۔ نمبر 2، کیازِ بہٕ تہِ چھُس تُہُنٛدُے اکھ خٲدِم اکھ، ییٚمی جندُک پیوند ؤنۍتو کٲشِرۍ پٲٹھۍ۔ کیازِ مےٚ چھےٚ سٲرسٕے پٮ۪ٹھ نظر، الحمدللہ۔ دَپن، ہتہٕ حض، تیٚلہِ کتہِ ٲس تمہِ ساتہٕ مایِک؟ تیٚلہِ کَتہِ اوس تَمہِ ساتہٕ ویٖڈیو کیمرا؟ بالکل ٲسۍ نہٕ۔ نہ چھُ یہِ فرض، نہ چھُ یہِ سُنت، نہ چھُ یہِ نفل۔ البتہ جان کَتھ چھِ، یِم لوٗکھ یوٚتَن ہیٚکۍ نہٕ وٲتِتھ، تِم بوزن نٮ۪برٕ کَنہِ یہِ کلام۔ یہِ تہِ چھُ یِوان اَمہِ کِسٕے شرحس اندر، اعلنوا بالنکاح، نکاحس کٔرِو اعلانِ عام۔ تہٕ یَتھ خطبہ نکاحس اندر پٔرۍ مےٚ تِمے ترٛےٚ آیے کریم، یِم سٲری خطیب حضرات، چاہے کُنہِ تہِ مکتبِ فکرٕکۍ مسلکٕکۍ آسن، تہٕ بہرحال ییٚلہِ خطبہ نکاح چھِ پران، یِمے آیات چھِ پران، یِہوٚے خطبہ مسنون چھِ پران۔ کیازِ یِہوٚے پوٚر پانہٕ تہِ حضرت رسول رحمتن صلی اللہ علیہ وسلمن۔ گۄڈٕنیُک آیے کریم چھُ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اتھ آیس منٛز چھُ اللہ تعالیٰ مُخٲطِب سٲرسٕے انسٲنیتس، آدمس پٮ۪ٹھ از تام، أزکہِ پٮ۪ٹھ قیامتس تام، یِم تہِ لوٗکھ دُنیاہس اندر یِن، یِہُنٛد باڈی سٹرکچر آسہِ بحیثیت انسان، یِم چھِ سٲری اتھ اندر شٲمِل۔ رۄب چھُ تمام انسٲنیتس مُخٲطِب، کیازِ سُہ چھُ رب العالمین، سُہ چھُنہٕ رب المسلمین یوت کینٛہہ۔ سٲنۍ عقل چھِ ونان، تیٚلہِ گوٚژھ نہٕ سُہ تِمن سوزُن رِزقٕے، تریشی، چایی، بتَے، ژوٚٹُے، یِم نہٕ خۄدا مانن۔ واریاہ چھِ تِم تہِ دُنیاہس اندر وٕنکٮ۪ن تہِ موٗجوٗد، یِم دپن، ہے، سُہ کٔمۍ وُچھ خۄدا، ہے، سُہ کٔمۍ وُچھ قبرِ ہُنٛد عذاب، ہے، سُہ کٔمۍ وُچھ جنت تہٕ جہنم۔ چھِنہ واریاہ موٗجوٗد، مگر تِمن تہِ چھُ رِزق سوزان حضرت رب۔ اوے چھُ اتھ آیے کریمس اندر اللہ تعالیٰ مُخٲطِب، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے کائنات کیو لوٗکو، زانٛہہ ٲسۍتو تدبر تہٕ تفکر کران، ہنا ٲسۍتو سونٛچان، أسۍ کتہِ آیہِ، آسمان پٮ۪ٹھ گٔیا نٲزِل کِنہٕ زٔمیٖنہِ منٛز کھٔتۍ؟ آدم ییٚلہِ بنوو رب العالمیٖنن، گۄڈٕنیُک انسان، گۄڈٕنیُک پیغمبر، گۄڈٕنیُک نبی، گۄڈٕنیُک مرد دُنیاہس اندر، یپٲرۍ بنایہِ ہے بیٚیِس، دپیس، آدم صٲبا، یہِ گوٚوُے ژےٚ مول، أمِس کٔرۍ زِ خدمت۔ یپٲرۍ بنایہِ ہے بیٚیِس، آدم صٲبا، یہِ گوٚوُے ژےٚ نیٚچوٗ، یہِ کری ژےٚ خدمت۔ یپٲرۍ بنایہِ ہے بیٚیِس، یہِ گٔیی ژےٚ گرٕ واجِنۍ، تہِ کوٚر نہٕ اللہ تعالیٰ ہن۔ وخلق منها زوجها۔ آدم بناونہٕ پتہٕ کوٚر مُنٲسِب زون اللہ تعالیٰ ہن۔ أمِس مردس گژھِ دُنیاہس اندر جورٕ آسُن اور أمۍ سٕنٛز گرٕ واجِنۍ آیہِ اَہَنٛزِ لرکانہِ نِش پٲدٕ کرنہٕ۔ لرکانہِ منٛز درٛایہِ حضرت آدم علیہ السلامس تسٕنٛز گرٕ واجِنۍ، سٲنۍ والدٕ حضرت حوا علیہ السلام۔ اوے چھِ ونان، گرٕ واجِنۍ گٔے شریٖکِ حیات، زندگی ہٕنٛز شریٖک۔ بیٚنہِ، بٲے، رشتہٕ دار، پِتٕرۍ، پڑ پِتٕرۍ گژھن کھڑا۔ یِم گٔے پراپرٹی ہٕنٛدۍ شریٖک، یِم گٔے رۄپین ہٕنٛدۍ شریٖک، باغن ہٕنٛدۍ شریٖک، کُلٮ۪ن ہٕنٛدۍ شریٖک، گاڑٮ۪ن ہٕنٛدۍ شریٖک، مگر زندگی ہُنٛد شریٖک آو وننہٕ گرٕ واجنہِ۔ امہِ منٛز چھُ ننان، کُنہِ مذہبس اندر چھنہٕ ییٖژ اہمیت گرٕ واجنہِ، ییٖژ اہمیت اسلامس اندر چھس۔ مردس آو وننہٕ، یہِ چھُ چانہِ زندگی ہٕنٛز شریٖک، life partner, part of life چھے یہِ۔ یعنی یِتھ پٲٹھۍ چھےٚ زندگی چھے ٹٲٹھ، یِتھ پٲٹھۍ چھُ یژھان چھُکھ میٲنۍ زندگی گٔژھ روزٕنۍ، یِتھے پٲٹھۍ چھُے ژےٚ یہِ تہِ گژھی روزُن، اتھ یہِ گرٕ واجِنۍ گژھی پوشِنۍ، بیٚیہِ گژھی أمِس سۭتۍ یوٗت ماے محبت تہٕ شفقت آسُن، یِتھ پٲٹھۍ ژےٚ پننہِ زندگی سۭتۍ چھُے ماے محبت۔ کیازِ یہِ چھے شریٖکِ حیات۔ وخلق منها زوجها۔ یِمن دۄن بٲژن نِش کٔڑ پتہٕ اللہ تعالیٰ ہن سٲرٕے ذُریت، یتھ منٛز أسۍ تہِ چھِ یِوان شٲمِل، تہٕ قیامتس تام یِنہٕ وٲلۍ یِن اتھ منٛز سٲری شٲمِل۔ یہِ کیازِ ووٚن یہِ آیہِ اتٮ۪ن اللہ تعالیٰ ہن، یا یہِ کیازِ آو خطبہ نکاحس اندر مقرر کرنہٕ؟ امہِ منٛز چھُ مقصد گوٚبرٕ مالٮ۪ن یِوان وننہٕ، ہے، یِم تُہۍ دٔپِو أسۍ چھِ زیادٕ أمیٖر، یِم کورِ مٲلۍ چھِ غریٖب۔ کورِ مٲلۍ ما دَپن نہ، اَسہِ چھِ زیادٕ گاڑِ، اَسہِ چھِ رۄپیہِ، اَسہِ چھِ زٔمیٖن باغ، اَسہِ چھِ مُلٲزِم، گوٚبرٕ مالٮ۪ن چھُنہٕ کِہیٖنۍ۔ رۄب چھُکھ دَپان، مول موج چھُو اَکوے۔ مےٚ مہٕ ؤنِو یہِ، کٔمِس چھِ رۄپیہِ زیادٕ، کٔمِس چھِ گاڑِ زیادٕ، کٔمِس چھِ زِراعت زیادٕ۔ مےٚ ؤنِو، تۄہہِ دۄیو دَریو منٛز کُس چھُ خۄدایَس کھوژَن وول؟ تقویٰ، پرہیزگٲری۔ خۄدایَس کھوژُن گوٚو، تسٕنٛدۍ احکام کُس چھُ انان بجا؟ یعنی تۄہہِ دۄیو گرو منٛز کتھ گرس منٛز چھُ نمازِ ہُنٛد اہتمام؟ کتھ گرس منٛز چھُ یِوان وننہٕ خۄدا کیٛاہ گوٚو؟ کتھ گرس منٛز چھُ نبی سُنٛد عظمت؟ کتھ گرس منٛز چھُ تلاوتِ قرآن؟ کتھ گرس منٛز چھُ ماہِ رمضان؟ کتھ گرس منٛز چھُ زکاتُک اہتمام؟ کتھ گرس منٛز چھُ نیک کامٮ۪ن ہُنٛد اہتمام؟ سُے چھُ قٲبِل، سُے چھُ برگزیدٕ، سُے چھُ کامیاب در دربارِ حضرتِ۔ وخلق منها زوجها وبث منهما رجالا كثيرا۔ پتہٕ درٛاے مرد، پتہٕ درٛاے خواتین، تتھ منٛز چھِ أسۍ تہِ شٲمِل۔ قیامتس تام روزِ یہِ سلسلہٕ جٲری۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، تساءلون به، بہٕ پرٛژھو تۄہہِ اتھ متعلق قیامت کہِ دۄہ۔ یِتھ پٲٹھۍ أسۍ ونان چھِ، قبرِ منٛز آسن ترٛےٚ سوال، من ربك وما نبيك وما دينك، پوٚز آسن، مگر امہِ پتہٕ تہِ آسن محشرس اندر واریاہ سوال۔ تِمن سوالن منٛز آسہِ اکھ سوال یہِ تہِ، تساءلون به، تُہۍ چھِوا تدبر تہٕ تفکر کران خۄدا کیٛاہ گوٚو؟ کِنہٕ دَپان چھِو، ہے، أسۍ زانہو نا خۄدا، ہے، نعوذ باللہ، أسۍ زانہو نا نبی، ہے، نعوذ باللہ، اَسہِ چھا پھلٲنۍ وٕچھمُت؟ اَدٕ کیٛاہ سا، مےٚ ہسا آو پھلٲنۍ مولوی صٲب، سُے زانان۔ یُس یہِ وَنہِ یا وَننایہِ، سُہ چھُ کٲفِر۔ اَسہِ چھُ گۄڈٕ زانُن خۄدا کیٛاہ گوٚو۔ اَسہِ چھُ کوٗشِش کَرُن، تدبر تہٕ تفکر کَرُن، ییٚمہِ کائناتُک پٲدٕ کَرن وول چھُ حضرت اللہ۔ اور کِتھ پٲٹھۍ چھِ أسۍ یہِ زانان؟ اَسہِ ووٚن قرآنن، اَسہِ ووٚن حضرات انبیاء کرامو، اَسہِ ووٚن صحابہ کبارو، اَسہِ ووٚن بزرگانِ دینو، اَسہِ ووٚن اولیاء کاملینو۔ اَسہِ چھُ قرآن بار بار دِوان دعوت، تدبر تہٕ تفکر کٔرِو، أسۍ کَتہِ آیہِ، یعنی خۄدا کیٛاہ گوٚو۔ لۄکٕٹ مثال وَنہٕ بہٕ، کمٕے کال، زٕ ژور رٮ۪تھ برونٛٹھ گٔے کشتواڑس اندر گوٚو ایکسیڈنٹ اکھ۔ أکسٕے ٹیمپو ٹریولرس اندر اکہِ عیالٕکۍ سٲری بٲژ۔ ریڈیوہس پٮ۪ٹھ آیہِ نِوٕز، اخبارن تہِ آو، ٹی وی یس آیہِ نِوٕز، ہے، خاندان اکھ سا مۄکلیو۔ مول تہِ، موج تہِ، بیٚنہِ تہِ، بٲے تہِ، مام تہِ ٲسۍ اتھ اندر، تِم تہِ رشتس منٛز آسہِ ہے گژھُن، خاندرس آسہِ ہے گژھُن، مگر اکھ لڑکی آیہِ دارِ کِنۍ نٮ۪بر لاینہٕ 3 ؤرِش، یہِ بچے۔ ییٚلہِ أسۍ یہِ بوزان امہِ قٕسمٕکۍ واقعات، أسۍ کیٛاہ ونان؟ دپان، ہے، وٕچھِو خۄدا کیٛاہ گوٚو۔ چھِ حض ونان، ہے، وٕچھِو خۄدا کیٛاہ گوٚو، یہِ ٲسٕس بچاوٕنۍ، یہِ تھٲوٕن محفوٗظ۔ أتھۍ سونٛچنس تہٕ یہِ وننس، أتھۍ چھِ ونان تدبر تہٕ تفکر کرُن۔ یعنی یہِ گژھو أسۍ سونٛچٕنۍ، ہے، وٕچھِو خۄدا کیٛاہ گوٚو۔ کُنہِ جایہِ چھُ ایکسیڈنٹ گژھان، ہے، فلٲنۍ، ہے، وٕچھ سا، یہِ اوسُس بچاوُن اللہ تعالیٰ، یہِ گوٚو ژلنس منٛز کامیاب۔ ہے، یہِ اوسُس بچاوُن اللہ تعالیٰ ہس، یہِ ہسا روٗد کامیاب۔ ہے، أمِس چھُ وٕنہِ رِزقہِ دانہٕ دُنیاہس اندر موٗجوٗد، یہِ ہسا روٗد کامیاب۔ ییٚلہِ أسۍ یِم واقعات وٕچھان تہٕ پران چھِ، امہِ منٛز چھُ اَسہِ سمجھ یِوان خۄدا کیٛاہ گوٚو۔ تی چھُ ونان اللہ تعالیٰ، تسألون بی، بہٕ ہسا پرٛژھو تۄہہِ اتھ متعلق، تُہۍ چھِوا تدبر تہٕ تفکر کران؟ مگر ییٚتٮ۪ن اللہ تعالیٰ دپان، بہٕ پرٛژھو تۄہہِ، مےٚ زٲنِوا، خۄدا زٲنِو نا، أتھی ونان، والارحام، بیٚیہِ پرٛژھو رشتہٕ دٲری ہٕنٛدۍ حقوٗق کٔرِوا ادا؟ کلمہٕ، نماز، روزٕ، حج، زکوٰۃ، صدقات، خیرات، یہِ چھُ سورُے دیٖن۔ اتھ چھُنہٕ انکارٕے دیٖن آسنس، مگر رشتہٕ دٲری ہٕنٛدۍ حقوٗق ادا کرٕنۍ، یہِ تہِ چھُ دیٖن۔ دیٖن چھُنہٕ صرف مٔشیٖد ہٕنٛز چار دیوٲری منٛزٕے یوت، نہ، رشتہٕ دٲری ہٕنٛدۍ حقوٗق ادا کرٕنۍ۔ رشتس اندر کانٛہہ بچہٕ ڈرگس کُن لوٚگمُت، شرابس کُن لوٚگمُت، زارس کُن لوٚگمُت، غلط کامٮ۪ن کُن لوٚگمُت، بحیثیت رشتہٕ دار چھُ اَسہِ فرض بنان یہِ بچہٕ انہون واپس، أمِس کرو نصیحت۔ رشتس اندر کانٛہہ بچی، آز چھُو تُہۍ وٕچھان خودکشی ہٕنٛدۍ حالات عام، معموٗلی مسلہٕ آسان۔ کانٛہہ بچہٕ دَپان، ہے، مٲلِس ماجہِ، بہٕ کرٕ یِتھ پٲٹھۍ۔ اَسہِ چھُ حق واتان یہِ بچہٕ سمجھاوُن۔ یا بچی کانٛہہ گٔمٕژ حدٕ نٮ۪بر، شرمہٕ حیا نٮ۪بر گٔمٕژ، اَسہِ چھُ فرض بنان، اَسہِ چھُ سُنت بنان، اَسہِ چھُ حق بنان أمِس بچی کرو نصیحت۔ أہنٛدِس مٲلِس گژھو، أہنٛدِ ماجہِ گژھو، أہنٛدِس رشتس گژھو، ؤلِو سا أمِس بچی کرو پردٕ۔ ییٚلہِ یہِ چیٖز أسۍ کرو، أتھۍ چھِ ونان رشتٕکۍ حقوٗق ادا کرٕنۍ۔ رشتٕکۍ حقوٗق ادا کرٕنۍ تہِ چھُ دیٖن۔ رشتس اندر کانٛہہ بٮ۪مار، خبرِ گژھُن گوٚو پوٚزُے۔ ییٚتہِ چھُنہٕ وۄنۍ کیلہٕ ترنٛگہِ بغٲر مانان کانٛہہ گژھنُے۔ خواتیٖن مانن نہٕ یوٚتام نہٕ ٹھُلہٕ ٹرے آسہِ۔ سمٲجی بدعات یِم اَسہِ نَیے، پتہٕ چھِنہٕ ہٮ۪کان أسۍ رشتہٕ دارس خبرٕے گٔژھِتھ۔ کُنہِ ساتہٕ آسہِ نہٕ مردس، کُنہِ ساتہٕ آسہِ نہٕ پونٛسہٕ، ہے رۄپیس 500 دِ سا مےٚ، مےٚ چھُے فلٲنۍ جایہِ گژھُن، گژھا ژھٔرٕے ییٚتہِ پٮ۪ٹھ تور، پتہٕ چھِنہٕ ہٮ۪کان گٔژھتھٕے۔ اگر ژھٔرٕے نظر دِمو رشتہٕ دارس ییٚمہِ غرضہٕ، ہے مےٚ بوٗز تکلیٖف چھُے، وَلہٕ بہٕ ما یِمے ہسپتال سۭتۍ، کَس ڈاکٹرس گوٚو، وَلہٕ فلٲنۍ ڈاکٹر چھُ اَمہِ کھۄتہٕ جان، دواہَس سُم چھِیا پونٛسہٕ؟ ییٚلہِ یِم چیٖز أسۍ ادا کرو، أتھۍ چھِ وَنان رشتٕکۍ حقوٗق ادا کرٕنۍ۔ اور ابو داؤد تہٕ ابن ماجہ دۄن حدیث چٮ۪ن کِتابن اندر چھُ یہِ حدیث۔ فرموو رسول رحمت صلی اللہ علیہ وسلمن، ییٚمۍ رشتٕکۍ حقوٗق کٔرۍ ادا، یہِ عمل تہِ کرٮ۪س قیامت کہِ دۄہ شفاعت، یہِ عمل تہِ بنٮ۪س قیامت کہِ دۄہ وسالت، یہِ عمل تہِ بنٮ۪س وسیلہٕ در دربارِ حضرتِ۔ آوا تۄہہِ سمجھ؟ یعنی رشتٕکۍ حقوٗق کرو ادا، یہِ عمل تہِ بنٮ۪س وسیلہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ امی عملہِ ہٕنٛدِ برکتہٕ دِیس معٲفی اللہ تعالیٰ قیامت کہِ دۄہ، مغفرت کرٮ۪س گۄناہن۔ بہرحال، تسألون بہ والارحام۔ مگر رشتس اندر چھُو تۄہہِ بار بار بوٗزمُت، ساروی کھۄتہٕ عظیٖم تہٕ بوٚڑ رشتہٕ گوٚو مٲلِس ماجہِ ہُنٛد رشتہٕ۔ یِمو دۄیو منٛز تہِ گوٚو ماجہِ ہُنٛد رشتہٕ۔ ترٛیٚیہِ لٹہِ کوٚرُکھ بیان ماجہِ ہٕنٛدِس رشتس متعلق۔ رۄپیہِ منٛز 12 آنہٕ، 4 آنہٕ ووٚنُکھ مٲلۍ سٕنٛدۍ۔ کیازِ ماجی چھِ زیادٕ تکلیٖف واتان بچہٕ سٕنٛدِ پرورشہِ اندر، بچہٕ سٕنٛدِس تُلنس ترٛاونس اندر۔ ییٚتٮ۪ن چھُ مردٕے یوت بِہِتھ، خواتیٖن تہِ ما آسہِ کانٛہہ بوزان، مگر مردن تہِ چھِ یہِ پتہ، ییٚلہِ لۄکُٹ بچہٕ آسان، اگر یہِ راتھ کیُتھ پِشاب کرِ، اگر یہِ راتھ کیُتھ پِشاب کرِ، موج چھِ اتھ پٮ۪ٹھٕ ترٛاوان کینٛہہ، پننہِ اندٕ، پانہٕ شۄنٛگان امہِ اندٕ، أمِس بچس ترٛاوان خۄشٕک اندٕ۔ یہِ چھا حض پوٚز؟ ماشاء اللہ۔ اوے وۄتھن نہٕ ماجہِ ہٕنٛدۍ حق نکھٕ کینٛہہ۔ بہٕ چھُس دپان، ییٚمِس نوجوانس مول موج رٲضی آسہِ، دۄنوَے، خاص کٔرِتھ موج آسٮ۪س رٲضی، یہِ چھُ ییٚمہِ زمانُک ولی۔ کیازِ؟ گارنٹی دِژٕس رسول رحمتن صلی اللہ علیہ وسلم جنتٕچ۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل فرمووُکھ، جنت چھُ موج۔ ہاں، اگر موج تہِ ونہِ کانٛہہ کتھ یۄس شریعتس خلاف آسہِ، سۄ چھنہٕ مانٕنۍ کینٛہہ۔ اگر مول موج تہِ ونہِ کانٛہہ کتھ شریعتس خلاف، سۄ چھنہٕ مانٕنۍ، نتہٕ چھِ ماجہِ ہٕنٛدۍ حقوٗق سٮ۪ٹھاہ زیادٕ بیان کٔرمٕتۍ۔ یتھ مسجد منٛز تہِ چھُ مےٚ اکہِ دۄہ ووٚنمُت، بیٚیہِ ونہٕ اکہِ لٹہِ، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، ادب المفردس اندر، روایت امام بخاری سٕنٛزِ کتابہِ اندر، أمۍ یہِ اوٚنمُت، بہٕ اوسُس اکہِ دۄہ کعبس کران طواف۔ کعبس اوس کران طواف، حجُک طواف اوسا، عمرہ اوسا، طواف افاضہ اوسا، طواف وداع اوسا، طوافٕکۍ اقسام چھِ واریاہ۔ بہرحال، دپان مےٚ وُچھ جوان اکھ، یہِ تہِ کران طواف، مگر أمۍ تھوٚومُت بوٚڑ بورا پٔتۍ کِنۍ گٔنٛڈِتھ۔ عبداللہ بن عمر دپان، مےٚ دوٚپ، یہِ کوتاہ بیقل، عذاب کوٚرُن پانس، کوٚب کٔرِتھ چھُ یہِ طواف کران، بور تھایہِ ہے نیٚبرٕ کنہِ پتھر حرمس اندر، ژوٗرِ تہِ نیہس نہٕ ییٚتہِ کانٛہہ آرام سان۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، ییٚلہِ أمۍ طواف مۄکلوو کٔرِتھ، ستھ چکر کعبس اندو اندو گوٚو اکھ طواف، اور کعبس بغٲر چھُنہٕ بیٚیہِ کُنہِ جایہِ طواف۔ کائناتس اندر مسجد نبوی تہِ چھُنہٕ طواف، مسجد اقصیٰ ہس تہِ چھُنہٕ طواف، کعبس چھُ طواف۔ فرماوان، ییٚلہِ أمۍ ستھ چکر کٔرۍ، امہِ پتہٕ چھِ آسان نمازِ زٕ رکٲژ پرنہِ مقام ابراہیم کِس سایڈس اندر، کیازِ قرآنن ووٚنمُت، "واتخذوا مقام ابراہیم مصلیٰ"۔ ہاں؟ امی سایڈٕ ییٚلہِ نہٕ جاے آسہِ، تیٚلہِ ہٮ۪کو حرمس اندر کُنہِ تہِ جایہِ تِم نمازِ زٕ رکٲژ پٔرِتھ۔ عبداللہ بن عمر گوٚو أمِس جوانس پتہٕ، دوٚپُن، بہٕ وٕچھِ، یہِ کتٮ۪ن پرِ نماز۔ یہِ تہِ گوٚو أمِس اوٚتتھٕے۔ أمۍ ییٚلہِ نماز مۄکلٲو پٔرِتھ، عبداللہ بن عمرن دوٚپُس، ہے نوجوان، یہِ بور تھوٚوُتھ وۄنۍ پتھر، گۄڈَے تھٲیزِ ہے ییٚتھی، آرام سان کرِہیکھ طواف، ژےٚ آسی عذاب گوٚمُت۔ أمِس جوانس ووٚتھ اوٚش۔ عبداللہ بن عمرن دوٚپُس، مےٚ نسا ووٚنُے کینٛہہ، مےٚ دوٚپُے آرام سان کرِہیکھ طواف، ژےٚ ہیوٚتُتھ وَدُن۔ أمۍ دوٚپُس، یہِ نہ حظ چھُے بور، یہِ چھے مےٚ موزوٗر موج گٔنٛڈِتھ، یہِ چھے مےٚ موزوٗر موج گٔنٛڈِتھ، یہِ ہیٚکہِ ہے نہٕ طواف کٔرِتھ کعبس۔ تِمن دۄہن آسہِ ہن نہٕ ویٖل چیر۔ یہِ حظ أنۍ مےٚ یمنہٕ پٮ۪ٹھٕ شانن پٮ۪ٹھ، پھیٚکٮ۪ن پٮ۪ٹھ أنِم۔ برابر طواف کرنٲوٕم، صفا مروہ کرناون، مِنا نِمن، عرفات نِمن، مزدلفہ نِمن، واپس نِمن۔ بہٕ حظ چھُس غریٖب تیوٗت، بہٕ ہٮ۪کہٕ نہٕ اوٗنٹ یا گُر سوارِ کرایس پٮ۪ٹھ أنِتھ کینٛہہ، واپس حظ نِمن۔ عبداللہ بن عمرن دوٚپ، یُتھ تہِ چھا کانٛہہ نوجوان یُس پننہِ ماجہِ کرنایہِ کعبُک طواف، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، پانس آسٮ۪س عذاب گوٚمُت، کوٚب آسٮ۪س پانس گوٚمُت۔ مگر یہِ نوجوان لوٚگ وننہِ وۄنۍ أمِس عبداللہ بن عمرس، دوٚپنس، اے ابن عمر، وۄنۍ چھے کعبہٕ کِس خۄدایہِ سٕنٛز درٕے، کعبٕچ درٕے تہِ تھٲونس نہٕ کینٛہہ، نبی سُنٛد قسم تہِ تھوونس نہٕ کینٛہہ، بوبٕنۍ درٕے تہٕ پاپٕنۍ درٕے تہِ ؤننس نہٕ کینٛہہ، پیٖرٕ سٕنٛز درٕے تہِ ؤننس نہٕ کینٛہہ۔ دٔپِو، تَمہِ ساتہٕ کَتہِ حظ ٲسۍ؟ یہِ ہیٚکہِ أمِس ؤنِتھ، حضرت ابراہیم سٕنٛز چھے درٕے، حضرت نوح سٕنٛز چھے درٕے، حضرت یونس سٕنٛز چھے درٕے۔ اَدٕ کیٛاہ ووٚننس؟ کعبہٕ کِس خۄداے سُنٛد چھُے قسم، کعبُک قسم تہِ نہٕ کینٛہہ۔ مےٚ وَن تہٕ، مےٚ ؤتھیا ماجہِ ہِنٛدۍ حق نکھٕ؟ عبداللہ بن عمرن دوٚپُس، اکھ دۄدٕ گوٚل تہِ ووٚتھُے نہٕ نکھٕ، اکھ دۄدٕ گوٚل تہِ ووٚتھُے نہٕ نکھٕ۔ ییٖتیٛاہ چھِ ماجہِ ہِنٛدۍ حق۔ تساءلون به والارحام ان اللہ کان علیکم رقیبا۔ اوے تِمن جوانن یِمن مول موج زندٕ آسہِ، دۄنوَے یا دۄیو منٛزٕ اکھ، تِمن چھُ موقعہٕ تِہُنٛد خدمت کرنس، جٲیز خدمت کرنس، امہِ پتہٕ جنت زیننس۔ امہِ پتہٕ چھُ دوٚیِم آیہِ کریٖم اللہ تعالیٰ فرماوان یتھ خطبہ نکاحس اندر، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ وۄنۍ ونو با ایمانن، گوٚبرٕ مالٮ۪ن، کورِ مالٮ۪ن، ییٚتٮ۪ن ونو دۄن رشتہٕ دارن، ہے، یہِ رشتہٕ کرنس اندر کھوٗژزیو اللہ تعالیٰ ہس تیوٗت، یوٗتاہ تتہِ کھوژنُک حق۔ ولا تموتن، یہِ نہٕ مٔرِو۔ خۄدا صٲب دپان، یہِ نہٕ مٔرِو، مگر مرنہٕ نِش بچا کانٛہہ؟ ملکُ الموتس تہِ چھُ پننِس وقتس پٮ۪ٹھ مرُن۔ ملکُ الموتس تہِ چھُ پننِس وقتس پٮ۪ٹھ۔ حی لا یموت چھُ اکوے حضرت اللہ جل جلالہ، یس نہٕ زٕہٕنۍ مرُن۔ مگر رۄب ونان یتھ آیس اندر گوٚبرٕ مالٮ۪ن، کورِ مالٮ۪ن، با ایمانن کُن، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے با ایمانو، مسلمانو، دۄیو رشتہٕ دارو، یہِ نکاح کرنس اندر کھوٗژزیو اللہ تعالیٰ ہس تیوٗت، یعنی تسٕنٛدۍ احکام أنۍزیو بجا، یوٗت تہنٛدِ کھوژنُک حق۔ ولا تموتن، یہِ نہٕ مٔرِو، الا وانتم مسلمون، مگر مرنہٕ وِزِ گوٚژھ کانٛہہ ہمساے دپُن، ہتہٕ حظ یہِ اوس یہِ بڑٕ شریف ہمساے، یہِ حظ اوس رُت ہمساے، یہِ حظ اوس دیندار ہمساے، یہِ حظ اوس نمازِ گُزار ہمساے، یہِ حظ اوس غریٖبن بکار یِوان، مسجد ہٕنٛز کامہِ کران، مدرسہٕ چہِ کامہِ کران، گامس منٛز اوس برادری اندر کانٛہہ مسلہٕ آسان، یہِ حظ اوس سارنٕے برونٛٹھ واتان گۄڈٕنیتھ۔ اگر مرنہٕ وِزِ ہمساین ہمساے سٕنٛدۍ تعریٖف کٔرۍ، تیٚلہِ چھُ یہِ کامیاب ہمساے۔ کیازِ؟ شہادتس منٛز چھُ اصوٗل دیٖنُک ساروی کھۄتہٕ معتبر شہادت چھِ یِوان ماننہٕ ہمساے سٕنٛز۔ یُس أمِس زانہِ وۄتھُن بِہُن، أمِس سۭتۍ کیٛاہ چھُن کوٚرمُت، کیٛاہ نہٕ چھُن کوٚرمُت۔ اَوَے فرموو أکِس حدیث اندر ترٛیٚیہِ لٹہِ رسول کریٖمن صلی اللہ علیہ وسلم، فرمووُکھ، واللہ گژھِ نہٕ جنتس، واللہ گژھِ نہٕ جنتس، واللہ گژھِ نہٕ جنتس۔ اگر قسمہٕ بغٲر تہِ تِم فرمایہن، توتہِ اوس معلوم۔ مگر وۄنۍ ییٚلہِ قسم ہایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہٕ کوٚر عرض، کُس حض؟ ترٛیٚیہِ لٹہِ کھووُ تۄہہِ قسم جنتس گژھِ نہٕ، فرموہکھ، یِہنٛدِ زوراوری سۭتۍ، یِہنٛدِ رعب دابہٕ سۭتۍ، یِہنٛدِ مین پاورٕ سۭتۍ، یِہنٛدِ أمیٖر آسنہٕ سۭتۍ أمۍ سُنٛد غریٖب ہمسایہِ آسہِ عالم ژوٚمُت۔ یہِ آسہِ کھوژان أمِس، سُہ گژھِ نہٕ جنتس کینٛہہ، اگر أمۍ غریٖب ہمسایس اتھٕ آسہِ نہٕ پٮ۪ٹھ تھوٚمُت، اگر أمۍ غریٖب ہمسایس نظر گُزر آسہِ نہٕ دِژمٕژ، اگر أمۍ غریٖب ہمسایس نظر آسہِ نہٕ دِژمٕژ، أمِس چھا کھٮ۪ن چٮ۪ن کینٛہہ، ہمسایہِ سٕنٛدِ حق۔ تہٕ میانہِ عرض کرنُک مقصد، اے دۄیو رشتہٕ دارو، یہِ نکاح پرنس اندر، نکاح کرنس اندر کھوٗژتو اللہ تعالیٰ ہس تیوٗت، یوٗتاہ تتہِ کھوژنُک حق۔ مرنہٕ وِزِ اوس کانٛہہ رشتہٕ دار دپان، ہتہٕ حض، اسہِ حض چھِ 50 گرٕ رشتہٕ، مگر از حض سوٗز اسہِ اللہ تعالیٰ ہن تیُتھ رشتہٕ دارا، ہتہٕ حض، أسۍ کیٛاہ ونو ہے، سٲنۍ کوٗر گٔے آباد تتہِ۔ یہِ حض تعریٖف کران پننٮ۪ن وٲرین ہٕنٛدۍ۔ گوٚبرٕ مٲلۍ گٔژھۍ دپٕنۍ، ہتہٕ حض، اسہِ سوٗز اللہ تعالیٰ ہن تِژھ نۄشا، أمۍ حض اوٚن سانٮ۪ن نۄشن کورٮ۪ن تہِ ہوش۔ تِم حض آسہٕ کمٕے پہن نٮ۪مازِ سنان، مگر یہِ حض کچن تہِ چلاوان، کٲم تہِ کران، نٮ۪بر تہِ نیران، وارِ منٛز تہِ گژھان، مگر یہِ حض نٮ۪ماز تہِ پران، یہِ حض تلاوت تہِ کران، یہِ حض با حیا تہِ، یہِ حض با شرم تہِ۔ ییٚلہِ یہِ آسہِ، أتھۍ ووٚن خۄدا صٲبن، "ولا تموتن الا وانتم مسلمون۔" دۄنوٕنی درٮ۪ن یِوان وننہٕ کردار سۭتۍ، کریکٹر سۭتۍ، لین دین سۭتۍ۔ عقیٖدٕ چھُ وۄنۍ تقریباً، بہٕ چھُس مطمئن، واریاہ لوٗکھ سمجھن خۄداے سُنٛد مقصد، خۄداے سُنٛد منزل کیٛاہ چھُ، درجہٕ کیٛاہ چھُ، نبی سُنٛد رتبہٕ کیٛاہ چھُ، امامن ہُنٛد رتبہٕ کیٛاہ چھُ، صحابن ہُنٛد عظمت کیٛاہ چھُ، ولی خۄداین ہُنٛد کیٛاہ چھُ درجہٕ۔ یہِ چھُ وۄنۍ واریاہن لُکن سمجھ آمُت، مگر معاملاتن اندر چھِ کمزوری، لین دینس اندر چھِ کمزوری۔ بعضی آسان زیوٗٹھ ریش کٔرِتھ تہِ، بعضی آسان بڑٕ کۄٹھیو بۄن پہن یزار تھٲیِتھ تہِ۔ انسانس باسان ولی خۄدا، مگر پتہٕ ییٚلہِ معلوم کران، باپٲرۍ دپان، مےٚ حض دیُتُن دھوکہٕ، مےٚ حض دیُتُن غلط چیٖز، مےٚ حض کھیٚیَن 2 لچھ رۄپیہِ، مےٚ حض کھیٚیَن 50,000 رۄپیہِ۔ معاملات، معاملات، معاملات۔ یوٚتتھ تام نہٕ اسہِ مسلمانن ہٕنٛدۍ، یِم مےٚ اکثر چھِ میون بوزان، بہٕ چھُس اکثر ونان، بہٕ چھُس نہٕ کُنہِ مسلکٕچ نُمایندگی کران، بہٕ چھُس ڈائریکٹ اپروچ کران اہلِ اسلامن، یوٚتتھ تام نہٕ سون کردار بدلہِ، یوٚتتھ تام نہٕ سٲنۍ معاملات ٹھیٖک گژھن۔ عقیٖدٕ تہِ گوٚو پوٚز، خۄدایس گژھو خۄدٲے مانٕنۍ، نبیَس گژھو نبی زانٕنۍ، نبی گژھون نہٕ خۄداے سٕنٛدِس درجس کھالٕنۍ، ولی گژھون نہٕ پیغمبر سٕنٛدِس درجس کھالٕنۍ۔ تِمن گٔے پنٕنۍ پنٕنۍ درجہٕ، مگر معاملات، مگر رشتہٕ دٲری، مگر ہمسایہِ دٲری، مگر وتہِ پکُن، مگر شرم و حیا، یِم چیٖز تہِ گژھن آسٕنۍ۔ ولا تموتن الا وانتم مسلمون۔ اوے چھُ ییٚمِس یوٗت خوفِ خۄدا آسہِ، سُہ چھُ تیوٗت ٹوٹھ اللہ تعالیٰ ہس۔ ساروی کھۄتہٕ خوفِ خۄدا اوس حضرات انبیاء کرام علیہم الصلوۃ والسلام۔ آدمس پٮ۪ٹھٕ پیغمبر اکرم صلی اللہ علیہ وسلمس تام ترٲیِو قرآن مجید، خوفِ خۄدایہِ سۭتۍ کوتاہ ٲسۍ تِم راتس دۄہس ودان۔ مثلاً حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام، أمِس اوس اصلی ناو عبدالغفار۔ حضرت نوح سُنٛد اصل ناو کیٛاہ چھُ؟ عبدالغفار۔ نوح کیٛازِ ٲسِس ونان؟ بہت زیادہ رونے والا، بہت زیادہ رونے والا۔ یعنی یہِ اوس تیوٗت ودان اللہ تعالیٰ سٕنٛدِس دربارس اندر، رۄبا مےٚ کٔرۍزِ سہل تہٕ آسان، رۄبا مےٚ روٗزِ رٲضۍ۔ اوے پیوس پتہٕ ناوٕے نوح۔ قرآن مجیدن ووٚن نوح سۭتی، تٔمۍ ووٚن نہٕ عبدالغفار سۭتۍ کینٛہہ۔ احادیثن اندر سُہ آمُت۔ بہرحال، میانہِ عرض کرنُک مقصد، یِتھے پٲٹھۍ حضرت ایوب علیٰ نبینا علیہ الصلوۃ والسلام، مگر لقب پیوس صابر، صبر کرن وول، مصیبتن اندر، پریشانین اندر، بیمار دٲری اندر، غربتس اندر صبر کرن وول۔ گوٚو، یِم حضرات انبیاء کرام ٲسۍ خۄدایس کھوژان۔ یِہوٚے حال چھُ صحابہ کبارن ہُنٛد رضوان اللہ تعالیٰ علیہم اجمعین۔ تمام صحابہ کبار ٲسۍ خوفِ خۄدایہِ سۭتۍ سرشار، یِم ٲسۍ سرشار خوفِ خۄدایہِ سۭتۍ۔ مثلاً، ابو طلحہ رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی اکھ، یِہوٚے آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ حض گرِ پننِس مکانس نزدیٖک باغہٕ ہنا اکھ کھٔزرن ہٕنٛز۔ أتھۍ باغس منٛز حض ٲسۍ اکہِ دۄہ صُبحٲے چُڑگِش کران، یا پیٚچھنس یا دِگرس چُڑگِش کران جانوار، یِم ٲسۍ پانہٕ ؤنۍ لڑٲے ژُوان۔ بہٕ حض اوسُس نٮ۪ماز پران، نفل اوسا سنت اوسا، مےٚ حض گٔے گانگل اتھ نٮ۪مازِ اندر۔ اتھ نٮ۪مازِ اندر گٔیَم امہِ سۭتۍ گانگل، بہٕ حظ مۄکلاو یہِ فتنَے، یہِ باغ حظ کرن بہٕ خٲرات یا رسول اللہ، خوفِ خۄدایہِ سۭتۍ۔ یہِ باغ حظ کرن خٲرات، مےٚ چھُنہٕ یُتھ باغٕچ ضروٗرت ییٚمہِ سۭتۍ میون دُنیا تباہ گژھِ، ییٚمہِ سۭتۍ میون آخرت تباہ گژھِ۔ باغ تہِ ٲسِن، کاربار تہِ ٲسِن، تجارت تہِ ٲسِن، مگر سُہ تجارت تہِ گوٚژھ نہٕ آسُن ییٚمہِ سۭتۍ نٮ۪مازٕے ترٛایہِ اِنسان۔ سُہ باغ تہِ گوٚژھ نہٕ آسُن ییٚمہِ سۭتۍ خۄدٕے گژھٮ۪س مٔشِتھ، ییٚمہِ سۭتۍ زکاتٕے گژھٮ۪س مٔشِتھ، ییٚمہِ سۭتۍ دَپہِ ہے، از آیَم نہٕ فرصت، از پَرن وۄنۍ جمعہ کینٛہہ، سہلٕے چھُ۔ ولا تموتن الا وانتم مسلمون۔ اور تۄہہِ ساروی چھُ بوٗزمُت، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، گۄڈٕنیُک خلیفہٕ رسول کریمس پتہٕ صلی اللہ علیہ وآلہ وسلم، یارِ غار تٔمِس ونان۔ بہٕ اوسُس راتھٕے ہجرت کِس خطبس اندر ونان، حضرت علی سُنٛد تہِ چھُ عظمت، سُہ تہِ چھُ سانٮ۪ن چشمن ہُنٛد گاش، مگر علی دا پہلا نمبر چھُنہٕ صحیح کینٛہہ، پہلا نمبر چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ خلیفہٕ بنیو، دۄن ڈاین ؤرین خلافت چلٲوٕن، امہِ پتہٕ درٛاو دُنیا منٛز۔ پننِس وقتس پٮ۪ٹھ پرٛٮ۪تھ کٲنٛسہِ نیرُن، یہِ تہِ درٛاو۔ امیر المومنین بنیو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، تیٚلی بنیو ییٚلہِ ہُہ درٛاو۔ اگر ہُہ ییٚتہِ آسہِ ہے، تیٚلہِ ما بنہِ ہے؟ بہرحال، یُتھُے یہِ خلافت أمۍ رٔٹ ذمہٕ وٲری، أمِس آیہِ کینٛہہ یار دوس حضرت عمر رضی اللہ تعالیٰ عنہ۔ دوٚپُس، پتہ چھے حظ، چون پیشرو، چون یار ابو بکر رضی اللہ تعالیٰ عنہ، یہِ ٲس أمِس کُنیت، ناو اوسُس عبدالرحمان، یِم چیٖز ٲسۍزیو یاد تھاوان۔ بہٕ چھُس یِم چیٖز یِمن خطبن اندر ونان، بعضے چھِ مُسلمان واریاہ غلط کران۔ مےٚ آو اکھا راتھ فونس پٮ۪ٹھ، ووٚننم شہرٕ پٮ۪ٹھٕ، ہتہٕ حظ بچس چھُم ناو ابو ہریرہ، مےٚ دوٚپُس، سُہ چھُنہٕ کانٛہہ ناو۔ ابو ہریرہ ٲس تٔمِس کُنیت، تٔمِس اوس اصلی ناو عبدالرحمان۔ مےٚ ٲس ؤنِتھ ہیٚکہِ ابو ہریرہ، مگر ناو کرُس بدل۔ ہریرہ چھِ عربی پٲٹھۍ برٛیڈِس ونان۔ آوا تۄہہِ سمجھ؟ یِتھے پٲٹھۍ چھُنہٕ ابو بکر ڈائریکٹ کانٛہہ ناو، تٔمِس اوس ناو عبدالرحمان۔ ابو بکر ٲسٕس پتہٕ لقب، کُنیت، خطاب، کینٛژھا ؤنۍ توہس تُہۍ۔ یا اکھ دوست اوس مےٚ اوترٕ ونان، مےٚ حظ کوٚر بچس ناو شُریم۔ مےٚ دوٚپُس، کٲشرِس گژھِ کتھا گژھٕنۍ کَن۔ شُریم چھُنہٕ کانٛہہ ناو۔ یہِ چھُ شُریم، خانہ کعبُک امام، سُہ چھُ عبدالرحمان شُریم۔ تٔمِس کیٛاہ چھُ ناو؟ عبدالرحمان۔ ذات چھس شُریم۔ أسۍ کروا کٲنٛسہِ ناو ڈارو، مٔلکو، وانیو، گنیو؟ کروا؟ یِتھے پٲٹھۍ چھُنہٕ شُریم کانٛہہ ناو۔ ہاں، گۄڈٕ گژھِ ناو آسُن بدل، پتہٕ اگر تھاوہوس خطاب وطاب چلہِ۔ یِم چیٖز تہِ گژھن ہیٚچھِنۍ، یی چھُ خطبُک مقصد آسان، یِم چیٖز گژھن یاد تھاوٕنۍ۔ سُدیس، مشہوٗر قاری حرمُک، مشہوٗر امام، أمِس چھُنہٕ سُدیس ناو، أمِس چھُ عبدالرحمان ناو، عبدالرحمان سُدیس، مگر کٲشرٮ۪و تھوو شُرٮ۪ن ناو سُدیس، سُہ چھُنہٕ کانٛہہ ناو، نہ چھُ اَتھ کانٛہہ معنی کُنہِ جایہِ۔ بہرحال، میانہِ عرض کرنُک مقصد، بہٕ اوسُس ونان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس پتہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ بنیو، أمِس ووٚن یارو دوستو، دوٚپنس، ہتہٕ حظ، پتہ چھیا، یہِ اوسُے خلیفہٕ ٲسِتھ مدیٖنہٕ چہِ أکِس کمزور ماجہِ گژھان صُبحن تہٕ شامن پانے پھیٖرِ ناپراونہِ۔ تٔمِس نہ خاندار، نہ مول، نہ بوے، نہ نیٚچوٗ، نہ کانٛہہ، سۄ حظ کُنی زٔنۍ روٗزمٕژ، باقٕے بٲژ شہیٖد گٔمٕتۍ، فلٲنۍ جایہِ بسان پارِ اندر، مگر پانے اوسُس خلیفۃ المسلمین گژھان صُبحن تہٕ شامن غذا آپراونہِ۔ حضرت عمرن ییٚلہِ بوٗز، دوٚپنکھ، مےٚ ہٲیِو وَتھ، مےٚ ہٲیِو کتٮ۪ن سۄ بسان، بہٕ کرٕ خلافتُک آغاز امی کامہِ سۭتۍ۔ ییٚتہِ اگر کانٛہہ اسمبلی ممبر چھُ بنان، سُہ دُنیہکٮ۪ن قبرن گژھان گۄڈٕ پوش چھکنہِ۔ حضرت عمرن دوٚپُکھ، مےٚ ہٲیِو أمِس ماجہِ ہٕنٛز جاے، کتھ پارِ منٛز سۄ بسان، بہٕ کرٕ خلافتُک آغاز امی کامہِ سۭتۍ۔ توٚتام گژھٕ نہٕ بہٕ سیکٹریٹ بیت المال گژھٕ نہٕ کانٛہہ کٲم کرنہٕ۔ گرٕ واجہِ دوٚپُن، پھیٖرِن پلیٹ اَتہِ بنٲیِتھ، تٔمۍ دیُتُس بنٲیِتھ، زٕ ترٛےٚ نفر تُلِن سۭتۍ، ژاو أمِس ماجہِ نِش، أمِس دیُتُن پھشا وشا اَتھ۔ 52 لچھ مربع میٖلن ہُنٛد حُکمران۔ امہِ ساتہٕ اوس نہٕ، مگر پتہٕ بنیو یہِ 52 لچھ مربع میٖلن ہُنٛد حُکمران۔ حضرت فاروق اعظم رضی اللہ تعالیٰ، أکۍ متعصب یہودین برنارڈ شاہن چھُ لیوٚکھمُت، اگر حضرت عمر بیٚیہِ دۄن ژۄن ؤرین زِندٕ روزہاو، دُنیاہس منٛز آسہِ ہے نہٕ کُفرُک نیب نِشان کُنہِ۔ تیوٗتاہ کوٚر أمۍ اسلام خٲطرٕ خدمت۔ بہرحال، اور ژاو أمِس دیُتُن پھشا وشا، اَمہِ پتہٕ تُلُن بسم اللہ کٔرِتھ پھیٖرِن چمچہٕ پِلنووُن أمِس، اَمہِ روٚٹ۔ یہِ لٔجِس وَننہِ، دوٚپنَس، ژٕ چھُکھ حظ ابو بکر رضی اللہ تعالیٰ عنہ؟ دوٚپنَس، موجی نہ۔ سُہ گُزریو، بہٕ آس تٔمِس جنازٕ پٔرِتھ، اَوَے گوٚوُے مےٚ ژیر پَہَن۔ پگہٕے پٮ۪ٹھ یِمَے بہٕ وقتَس پٮ۪ٹھ، بہٕ ہسا اِن ٹایم آسہٕ، وقتَس پٮ۪ٹھ یِمَے بہٕ برابر۔ أمۍ دوٚپُس، گوٚبریا، بہٕ چھُسی نہٕ وَنان مےٚ کُس کھیٛایہِ چایہِ، میون رزاق چھُ حضرت، میون رزاق چھُنہٕ ابو بکر صدیق تہِ کینٛہہ۔ ماشاء اللہ۔ مدیٖنٕچ ان پڑھ، نادان موج، کمزور موج دپان، مےٚ چھُنہٕ رزق دِنہٕ وول ابو بکر صدیق تہِ کینٛہہ، مےٚ چھُ رزق سوزن وول حضرت اللہ۔ ییٚتہِ چھِ تِتھۍ تہِ مُسلمان دپان، ہتہٕ حظ فلٲنۍ جایہِ گوس، بہٕ کیٛاہ وَنَے ژےٚ، دربٕدر اوسُس توٚتام اوسُم، تَتہِ اوس مُتا اکھ ملنگا، بُتھ چھُ آسان چھلان، نہ تَمی دۄہ چھُن چھوٚلمُت، ییٚلہِ نان چھِ حظ ژٔٹمٕژ، تھۄکہٕ ژور حظ چھٔچَن شوٹھس، یہِ چھے سٲرٕے برکت تٔمۍ سٕنٛزٕے۔ نہ خۄدا کُنہِ، نہ نبی کُنہِ، نہ پیغمبر کُنہِ، نہ ولی کُنہِ، نہ کانٛہہ چیٖز کُنہِ۔ نہ، ٲسِن بزرگانِ دیٖنن نِش گژھُن جٲیز، اہلِ علمن نِش گژھُن جٲیز، تاکہِ تتہِ کرو علم حٲصِل، تتہِ ہیٚچھو دیٖنُک کلام کینٛہہ، تتھ چھُنہٕ اعتراض۔ مگر مدیٖنٕچ نادان، کمزور، مۄنٛڈ موج، دپان، میون رزاق چھُ حضرت اللہ۔ حضرت عمرس ووٚتھ اوٚش، دوٚپنس، موجی، تیٚلے ژےٚ مےٚ پھیٖرِین کٕننٲوٕے، ژےٚ کیٛازِ پیوٚوُے ابو بکر صدیق یاد رضی اللہ تعالیٰ؟ دوٚپنس، گوٚبریا، سُہ ییٚلہِ اوسُم دِوان، سُہ اوسُم شیہلٲیِتھ دِوان، یہِ لٔجِم تٔژ پہن یۄس ژےٚ پھیٖرِین دِژٕتھ۔ مےٚ پیوٚو یاد، یہِ چھُنہٕ ابو بکر صدیق۔ أتھۍ چھِ وَنان خوفِ خدا۔ ولا تموتن الا وانتم مسلمون۔ اگر خوفِ خدایس پٮ۪ٹھ پرو، انشاءاللہ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ ؤری وادن ہٮ۪کو پٔرِتھ۔ سٲری جمعہ گژھن تیٚلہِ خبر کۭتہن ؤرین۔ میانہِ عرض کرنُک مقصد ترٛیٚیِم تہٕ ٲخری آیہِ کریٖم، یا ایھا الذین آمنوا اتقوا اللہ۔ اکھ واقعہ ونہو بیٚیہِ ولی خداین متعلق۔ حضرت بختیار کاکی رحمۃ اللہ علیہ۔ ییٚتہِ چھِ گٔنٛزرٲومٕتۍ تھٲیِتھ زٕ ترٛےٚ ناو، بس یِمے گٔے ولی۔ ساسہٕ بٔدۍ تہٕ لچھٕ بٔدۍ اولیاء اللہ۔ رۄب کٔرنکھ درجہٕ بُلند، اَسہِ تھٲیِن تِہنٛزِ ہمسایگی منٛز قیامت کہِ دۄہ۔ بختیار کاکی اوس، مکانے پوٚش بنیوس نہٕ وُمرِ۔ مکانے بنیوس نہٕ وُمرِ، ییٚلہِ نہٕ اوسُے بنایے کتھ۔ کرایہِ کِس مکانس اوس کمرس منٛز بسان۔ ییٚلہِ أسۍ میٲنِس لۄکچارس اندر میانہِ عمرِ ہٕنٛدۍ یِم آسن، نرکٲنۍ قلمہٕ سۭتۍ لیکھان، نِبہِ سۭتۍ لیکھان۔ پتہٕ ییٚلہِ تتھ میٖل ٲس زیادٕ گژھان، لۄکٕٹۍ تھاین یاد۔ نِبہِ سۭتۍ یا نرکٲلۍ قلمہٕ سۭتۍ ٲسۍ لیکھان، پتہٕ ییٚلہِ اتھ میٖل ٲس زیادٕ گژھان، اتھ ٲسۍ میٚژِ پھٔلۍ ہنا پٮ۪ٹھ ترٛاوان خۄشٕک کرنہٕ خٲطرٕ۔ نتہٕ اوس آسان سُہ بلاٹنگ پیپر، سیاہ چوٗسہٕ ٲسۍ تتھ ونان۔ آوا تۄہہِ سمجھ؟ مےٚ چھُ وُنہِ تہِ زٕ ترٛےٚ تھٲمٕتۍ گرِ موٗجوٗد ریکارڈس اندر۔ ییٚلہِ نہٕ آسہِ ہے سُہ تہِ، ییٚلہِ نہٕ دۄہ پوٗژیُن تہِ آسہِ ہے، تیٚلہِ ٲسۍ لبہِ تُلان میٚژِ پھٔلۍ ہنا، یہِ ٲسۍ اتھ میٖلہِ پٮ۪ٹھ ترٛاوان۔ یہِ چھا حظ پوٚز؟ بُزرگ ونن ییٚتٮ۪ن۔ بختیار کاکِس گٔے میٖل زیادٕ پہن، أمۍ تُج یِتھ پٲٹھۍ، ترٛووُن اتھ، یہِ کوٚرُن خۄشٕک۔ پانے ونان بختیار کاکی، دپان، کھۄفتن پٔرِتھ ییٚلہِ شۄنٛگُس، خوابس منٛز آیم نفر جورا، یِمو دوٚپُن، بختیار، یہِ اوس یا مٲلۍ سُنٛد مکان، اتھ تُلِتھ ژےٚ یِم میٚژِ پھٔلۍ، اتھ چھُے حساب دیُن در دربارِ حضرتی اللہ۔ از ییٚلہِ بیرے کھٮ۪مو أسۍ، از ییٚلہِ کنال وادٕے کھٮ۪مو أسۍ، از ییٚلہِ کوچے ژانو أسۍ، از ییٚلہِ سڑکے کھٮ۪مو أسۍ، اتھ آسہِ نا حساب اسہِ در دربارِ حضرتی اللہ؟ بہرحال، میانہِ عرض کرُن مقصد ترٛیٚیِم تہٕ ٲخری آیہِ کریٖم، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ بیٚیہِ ونان اللہ تعالیٰ دۄن رشتہٕ دارن، دۄن دَرٮ۪ن، اسہِ مُسلمانن، یہِ رشتہٕ کرنس اندر کھوٗژزیو اکھ اللہ تعالیٰ ہس، بیٚیہِ یِم کلام کٔرمٕتۍ آسنو، وٕنکٮ۪ن کٔرِو، آیندٕ کٔرِو، یہِ گوٚژھ آسُن پوٚز کلام۔ مگر زیادٕ ذمہٕ وٲری گوٚبرٕ مالٮ۪ن آسان۔ یِم ییٚلہِ یِوان چھِ کورِ مانٛگہِ کُنہِ جایہِ، رشتہٕ دار سوزُکھ، ہمساے سوزُکھ، کانٛہہ سوزُکھ، مٔنٛزِم یور سوزُکھ، امہِ پتہٕ آیکھ برابری۔ اہن حظ، پُشراو حظ اللہ تعالیٰ ہس، یہِ حظ گوٚو۔ ہتہٕ حظ، تُہۍ روٗزِو خۄش۔ أسۍ حظ وٕچھوس کورِ ہٕنٛزِ نظرِ، نۄشہِ ہٕنٛزِ نظرِ وٕچھوس نہٕ کینٛہہ۔ خۄدا صٲب چھُکھ یاد پاوان، قولوا قولا سدیدا، گرٕ وٲتِتھ ؤنۍزیو یی، نۄش دِتھ ؤنۍزیو یی، خانٛدرٕ پتہٕ ؤنۍزیو یی، شیٚیہِ ریٚتۍ ؤنۍزیو یی، وُہٕرۍ ؤنۍزیو یی۔ کیازِ امہِ بچی، ییٚتٮ۪ن چھِ یِم ہمسایی پانہٕ ؤنۍ، مگر اکثر امہِ بچی چھُ پننہِ زندگی ہُنٛد بچپن، جوٲنی ہٕنٛدۍ ؤری أکِس گامس منٛز گُزٲرمٕتۍ آسان۔ وۄنۍ چھُ أمِس 10 میٖل ژور گژھُن، 8 میٖل دوٗر گژھُن، بعضے 50 میٖل، 100 میٖل، 1000 میٖل تہِ گژھن وۄنۍ۔ کٲنٛسہِ واریاہ بچی بمبیہِ، تورٕ چھِ بچی ییٚتہِ، تُہنٛدِس اپٲرمِس چِرہٲمۍ گامس اندر بنگلور پٮ۪ٹھ بچی۔ میانہِ عرض کرنُک مقصد، خوفِ خدا۔ تۄہہِ ووٚنوٕ کورِ ہٕنٛزِ نظرِ وٕچھوس، کورِ ہٕنٛزی نظرِ وٕچھوس۔ اگر غلطی گٔیَس، سۄ گژھٮ۪س معاف کرٕنۍ، کوٗر زٲنِتھ۔ غلط گوس، سُدھارٕنۍ گژھِ۔ خاص کٔرِتھ جہیزس متعلق ییٚمۍ سون سماج زبردست سنجرس چھُ ووت۔ یعنی آز چھُ کوٗر بوٗزِتھ اسہِ تۭرِ کٔنۍ پھٹان، ڈٮ۪کس گیٚنۍ کھسان۔ کورِ ہُنٛد ناو بوٗزتھٕے چھِ تھر وۄتھان۔ کیازِ؟ سمٲجی بدعاتو چھِ أسۍ گٲلمٕتۍ، سمٲجی بدعاتو چھِ أسۍ گٲلمٕتۍ۔ اکھ گٔیاو ڈِمانڈ، کُنہِ جایہِ کورِ مٲلی غلط کران۔ گوٚبرٕ مٲلۍ دَپان، ہے، یہِ نہٕ یور سوٗزِو کینٛہہ، گاسہٕ تُل سوٗزِو نہٕ، اَسہِ چھِ خۄدایَن برکت کٔرمٕژ۔ مگر کوٗر دَپان مٲلِس، پھلٲنِس ییٚلہِ دِتُکھ چین پینڈلم خاندار سٕنٛدِ خٲطرٕ، مےٚ تہِ دِ، پھلٲنِس ییٚلہِ دِتُکھ سکوٗٹر، مےٚ تہِ دِ۔ کُنہِ جایہِ کورِ مٲلۍ یی غلط کران، واریاہو نوجوانو دیُت مےٚ اَتھِ واپس۔ دوٚپُکھ، نہ حظ، ژےٚ یِمن گٲنٛٹس پوٚرُتھ، جہیز چھُنہٕ اَسہِ ضروٗرت کینٛہہ، یِمو چھُے توتہِ سوٗزمُت سۄن، یِمو چھُے توتہِ سوٗزمُت سۄن، یِمن کر حظ یہِ واپس۔ مگر کانٛہہ آسان تیُتھ تہِ۔ کۄکرناگ سایڈس اندر کوٚر مےٚ اکھ نکاح اکہِ دۄہ۔ دوٚپُن، کۭتِس حظ کالس پوٚرُتھ یِمن نکاح؟ مےٚ، سادس گٲنٛٹس۔ دوٚپُن، یہِ چھُ چین پینڈلم تہِ، واجہِ زٕ تہِ، پھلٲنۍ چیٖز تہِ۔ بوٗزتھا؟ تِمن دیُت مےٚ واپس، تٔمۍ دیُت واپس۔ تٔمۍ دیُت واپس۔ مگر بیٚیِس جایہِ ووٚن أکۍ، دوٚپُن، یِمو حظ سوٗزٕے توتہِ مےٚ 1.5 لچھس۔ ژھٕنُس بلاے، وۄنۍ 50,000 دِمہوکھ واپس، لچھ رٹو پانسٕے۔ وۄنۍ کیٛاہ کرو؟ وۄنۍ اکھے أسۍ یور أنۍزیو نہٕ۔ کُنہِ جایہِ کورِ مٲلی غلط کران، کُنہِ جایہِ گوٚبرٕ مٲلۍ تہِ غلط کران، کُنہِ جایہِ دۄنوَے ٹھیٖک آسان، کُنہِ جایہِ دۄنوَے غلط آسان۔ یہِ گژھو گرِ بدلٕنۍ۔ Charity begins at home. مےٚ آسن ناراض تہِ گژھان کینٛہہ لُکھ خۄطبہٕ پرنس، بہٕ چھُس تیز پہن ونان، مگر چھُس بہٕ تیٚلہِ ونان ییٚلہِ مےٚ گرِ عمل چھِ، الحمدللہ۔ ترٛٮ۪ن نکاحن ییٚلہِ مےٚ گرِ عمل چھِ کٔرمٕژ، مےٚ ییٚلہِ بچہٕ پنُن سوٗز پہلگام مہراز بٔنِتھ، تتہِ اوس پہلگام ہوٹلُک مٲلِک دیویندر سنگھ کِنہٕ کیٛاہ چھِس ونان، سُہ اوس استقبالس تتہِ۔ سُہ آو مےٚ گرٕ مُبارکس آخرن، دوٚپُن، وُمرِ اوس مےٚ اسلام بوٗزمُت، آز وُچھُم أچھو۔ وُمرِ اوسُم بوٗزمُت، مگر آز وُچھُم أچھو۔ وۄنۍ ہسا چھے مےٚ بچہٕ سٕنٛزِ کورِ خاندر، تمہِ دۄہ چھے ژےٚ دعوت سانہِ۔ تیٚلہِ ییٚلہِ مےٚ زیٚوِ یہِ ووٚن، تتھ پٮ۪ٹھ عمل کٔرٕم۔ نتہٕ اگر بہٕ تہِ پرہٕے یوت لُکن ہٕنٛدۍ پٲٹھۍ، گرِ آسہِ ہم نہٕ عمل، نہ مانہِ ہے کانٛہہ، نہ گژھِ ہے اثر کٲنٛسہِ۔ یہِ گژھِ آسُن charity begins at home۔ یہِ گژھو أسۍ گرِ یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ، گرِ گژھو یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ، تیٚلہِ ونو بیٚیِس، ہے، ژٕ تہِ کر تہٕ عمل، جان گژھِ۔ مگر کورِ مٲلۍ تہِ چھِنہٕ بٔری ذِمہ۔ اگر أمۍ سٕے لڑکس تصدق، کیٛاہ لیوٚکھ، تصدق بشیٖر لیوٚکھ آسہِ ناو، أمۍ سٕے زن گٔے کُنہِ دۄہ کورِ مٲلۍ سٕنٛدِ گرِ غلطی۔ یہِ تہِ چھُ سونُے بچہٕ، یہِ کیٛاہ ملک چھا؟ یہِ تہِ چھُ اَسی منٛز۔ أمۍ سٕے گٔے غلطی، گرٕ واجنہِ سۭتۍ گژھان کانٛہہ کلام، بڑٮ۪ن بڑٮ۪ن مُسلمانن گوٚمُت، بڑٮ۪ن بڑٮ۪ن ولی خۄدایَن گوٚمُت، حتیٰ کہِ صحابن تام تہِ، اَمہِ قٕسمُک گژھان گرٕ واجنہِ سۭتۍ کانٛہہ کلام، تَمہِ ساتہٕ چھُ کورِ مالٮ۪ن ذِمہٕ وٲری۔ یِمو دوٚپ، أسۍ وٕچھوس نیٚچی سٕنٛزِ نظرِ، أسۍ وٕچھوس نہٕ زامتٕرۍ سٕنٛزِ نظرِ کینٛہہ۔ اگر أمِس تہِ کُنہِ ساتہٕ غلطی گژھِ، معموٗلی مسلن پٮ۪ٹھ پتہٕ زیٹھان، أنِو سا مٕردیٛادِ، کٔرِو سا پھلٲنۍ چیٖز۔ اَوَے چھُ خۄدا صٲب گۄڈَے وَنان، "قولوا قولا سدیدا"۔ یہِ ہسا گوٚژھ پوٚز کلام آسُن۔ أتھۍ سۭتۍ وَنہٕ بیٛاکھ واقعہ۔ آنچہِ ڈورِ لیکھۍ مےٚ نکاح 5-7 ؤری برونٛٹھ۔ لڑکن ووٚن مےٚ، تِمن حظ دٔپۍ زِ أسۍ یِمو خاندرٕکۍ دۄہ ژور نفر چاے چیٚنہِ، انجینئر چھُ لڑکہٕ۔ یِتھَے پٲٹھۍ اوس مایِک مکانس اندر لٲگِتھ، مےٚ پوٚر نکاح۔ اَمہِ پتہٕ ووٚنُم کورِ مٲلِس، مےٚ دوٚپُس، "ہتہٕ حظ، ساتھ نام گوٚو؟" دوٚپُن، "اہن حظ۔" مےٚ چھُ فلٲنۍ صٲبن ناو ووٚن مےٚ لڑکہٕ سُنٛد، زامتٕرۍ سُنٛد۔ مےٚ دوٚپُس، "تٔمۍ حظ دوٚپُے أسۍ یِمو ژور نفر چاے چٮ۪مو۔" أمۍ دوٚپ، "نہ حظ، یِم حظ چھِ تحرِ پھٔرِ آسان، اَتھ مہ حظ کر آخرٲنی صٲب کینٛہہ۔" مےٚ دوٚپُس، "ہے، بہٕ چھُسے نہٕ وَنان، یہِ ووٚن چٲنۍ زامتٕرۍ، بہٕ چھُس صرف میسنجر ژےٚ واتناوَن وول۔" دوٚپُن، "نہ حظ، بَتہٕ حظ بَتہٕ۔" مےٚ دوٚپُس، "کٔژ نفر یِن تیٚلہِ؟" ہُمۍ اوس مےٚ ووٚنمُت، ییٚلہِ حظ ضِد کَرن، تیٚلہِ دٔپۍ زٮ۪کھ ژور نفر کھٮ۪مو بَتہٕ۔ مےٚ دوٚپُس، "تیٚلہِ دوٚپُے تٔمۍ ژورَن نفرَن سُنٛد کٔرۍزیو اِنتظام، أسۍ کھٮ۪مو بَتہٕ۔" اَدٕ حظ۔ یہِ چھُ فلٲنۍ ہمساے، یہِ چھُ فِستٲنۍ ہمساے۔ مےٚ دوٚپُس، "وۄنۍ کٔژ یِن تیٚلہِ؟" کورِ مولُے چھُ دَپان، 7-8 ؤری برونٛٹھ دوٚپُن، 60 نفر یِن۔ کٔژ نفر؟ 60 نفر۔ مگر تٔمِس بِچارَس ٲس نہٕ پَتہ مےٚ کَمَن وۄستادَن نِش چھُ پوٚرمُت۔ بہٕ ووٚتھُس تِمَن گوٚبرٕ مالٮ۪ن، مےٚ دوٚپُس، أمِس گٔژھۍزیو 120، أمِس چھُ شہمت یہِ، أمِس چھُ وُمرِ ہُکُن ناو سۄمبرومُت دفترَس اندر، رُشوتُک چھُسا، کیٛاہ چھُسا، أمِس چھُ سفید خوٗن کَڑُن سورُے نٮ۪بر۔ گوٚو نوجوان زامتُر دَپان، بہٕ گژھٕ ژورَے، ہُہ دَپان، نہ، توتہِ یِن 60۔ لہذا دۄنوٕنی دَرٮ۪ن چھِ یہِ نصیحت۔ یہِ چھَنہٕ گوٚبرٕ مالنٕے یوت، یہِ چھَنہٕ کورِ مالنٕے یوت، دۄنوٕنی دَرٮ۪ن چھُ اللہ تعالیٰ وَنان، "قولوا قولا سدیدا۔" لہذا میانہِ عرض کرنُک مقصد یتھ خطبہ نکاحس اندر یُس بنیٲدی مسلہٕ چھُ، یتھ متعلق مےٚ وٕنۍ کینٛہہ ووٚن نہٕ، أتھۍ سۭتۍ نِمہٕ 2-5 منٹ، سُہ گوٚو مہر۔ اگر یِمے زٕ بچہِ، یِم چھِ بارٕنۍ زٕ پانہٕ ؤنۍ یِہِنٛدۍ مٲلۍ، اگر یِمے زٕ بچہِ آسہِ ہن پہلگام پارکہِ منٛز بیٚہہِ ہن دۄہ جوڑا، کۄکرناگ گژھِ ہن، ویرناگ گژھِ ہن، نِشاط شالمٲر گژھِ ہن، امہِ پتہٕ پیٚیہِ ہے ییٚتہِ کِس کٲنٛسہِ مٔردِ نظر کٲنٛسہِ جوانس، دَپہِ ہے، فلٲنۍ سٕنٛز لڑکی، حمیٖد صٲبٕنۍ، بشیٖر صٲبُن لڑکہٕ، یِم کیٛاہ یور کران؟ پِتٕرۍ بارٕنۍ گوٚو پوٚزُے، مگر یِم کتہِ یور؟ یہِ چھُ غلط، یِہٕنٛز ہے چھِ عمر تھٔز، یِم ہے چھِ بالغ عمرِ ہٕنٛدۍ۔ گۄناہ، جُرم، سزا چھِ حظ کِنہٕ نہ؟ یہِ زن آسہِ ہے بیٚیہِ گامٕچ تہِ۔ مگر نکاح گژھنہٕ پتے اوت نہٕ، رۄخصتی پتہٕ، خاندرٕ پتہٕ۔ خاندر ییٚلہِ گژھِ، یِمن ییٚژھِ اللہ تعالیٰ عمرٕ حظ گژھن۔ وۄنۍ کریا کانٛہہ اعتراض، یہِ کیٛازِ أمِس سۭتۍ رٮ۪تس بِہِتھ؟ ما کرِ۔ یہِ کیٛازِ 15 دۄہن أمِس سۭتۍ؟ بہٕ چھُس اتھ زبردست سٹریس کران، نکاح کرنہٕ پتے یوت ہے، وۄنۍ کیٛاہ یِمن ہے نکاح کٔرِتھ، أمۍ چھِ مۄہر دیُتمُت، گٔژھِنۍ یوٚت گژھن تھوٚد۔ غلط، غلط، غلط۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہَس گوٚو نکاح مکۃ المکرمہ اندر، بیٚیہِ اوس رٮ۪تھ ماہِ شوال۔ کٲشُر چھُے نہٕ وُنہِ مانان دۄن عیٖزن منٛز نکاح پرُن۔ ماہِ شوالس اندر۔ رۄخصتی گٔے پتہٕ مدیٖنس اندر، امہِ دۄہ تہِ اوس ماہِ شوال 3 وٕہٕرۍ۔ مگر کانٛہہ دی نہٕ ثٲبت کٔرِتھ یِمن 3 ؤرین کیٛاہ آسہِ تِمو پانہٕ ؤنۍ کلام کوٚرمُت۔ ہاں، نکاح پتہٕ ونو ضروٗرت مطابق فونس پٮ۪ٹھ ہٮ۪کو کانٛہہ ضروٗری کتھ کٔرِتھ، جٲیز۔ مگر اورٕ یورٕ نیرُن، دربٕدر گژھُن تہِ چھُنہٕ جٲیز۔ بہٕ وَنہٕ کھُلہٕ، ییٚتٮ۪ن چھِ جوان تہِ تہٕ بُزرگ تہِ۔ أکِس جایہِ گوٚو یُتھ واقعہ یَپٲرۍ کۄلگٲمۍ ڈسٹرکس اندر أکِس جایہِ، 10-12 ؤری گٔے تَنہٕ۔ گٔے بٲژ زٕ۔ خانٛدر چھُ کرنَے، نکاح چھُ گوٚمُت، مۄہر چھُ ادا گوٚمُت، گٔے کوٚت تام؟ منٛزٕ گوٚو رٮ۪تھا، گٔے بیٚیِس جایہِ۔ منٛزٕ گوٚو رٮ۪تھا، گٔے بیٚیِس جایہِ۔ ییٚلہِ یِم نزدیٖک گٔے، منٛزٕ گٔے اکھ زٕ رٮ۪تھ، یِمن گوٚو پانہٕ ؤنۍ فساد۔ یہِ چھُس بہٕ زٲنِتھ وَنان ییٚتٮ۪ن تۄہہِ یہِ کَتھ، تاکہِ مٔڈۍ دادِ یِم تہِ سَمجھن، نوجوان تہِ سَمجھن۔ یِمن گوٚو پانہٕ ؤنۍ فساد، یِمن ؤژھ مُژُکری پانہٕ ؤنۍ۔ خبر کَتھ پٮ۪ٹھ؟ لٔڑکَن دوٚپ، مےٚ چھَنہٕ ضروٗرتھٕے۔ لٔڑکَن دوٚپ، بہٕ ژھٕنَن ترٛٲیِتھ۔ پانٛژھ ییٚلہِ لوٚگ، مٔڈۍ دادِ یِم ییٚلہِ بیٖٹھۍ، ہے، وۄنۍ دِیِو پَنٕنۍ چیٖز واپَس، ہُہ کٔرِو، یہِ کٔرِو، کیٛاہ چھُ اَتھ آسان پَتہٕ؟ لٔڑکی سوٗز شیٚچھ، دوٚپنَکھ، أمِس ؤنِو، مےٚ چھُ چون بَچہٕ شِکمَس منٛز۔ تۄہہِ چھا سمجھ یِوان میٲنۍ کتھ؟ اوے چھُس نہٕ بہٕ قطعاً مانان نکاح کرنہٕ پتہٕ اورٕ یور دربٕدر گژھنس۔ ہا، خاندر گژھِ، عٲشا کٔرِتھ گژھن، عمرہس گژھن، حجس گژھن، کوٚت گژھن، کیٛاہ کرن، پتہٕ چھُ اجازت۔ تہٕ اتھ بدل یہِ حلال بناونہٕ خٲطرٕ یہِ کینٛژھا یہِ گوٚبرٕ مول، یہِ کینٛژھا بشیٖر صٲبن یور اوٚن أمِس تصدُق نہِ طرفہٕ، أتھۍ چھِ شرعی اصطلاحس اندر ونان مہر۔ قرآنن ووٚن دۄن ترٛٮ۪ن جاین امیُک تذکرٕ، أکِس جایہِ ووٚنُن سورہ نساءس اندر، "وآتوا النساء صدقاتہن نحلة"، خواتیٖنن ہُنٛد مہر دِیِو خوشی سان۔ کوتاہ تہِ کیٛاہ، حد کوٚرُن نہٕ مقرر کینٛہہ۔ ییٚمِس یوٗت طاقت، سُہ تیوٗت دِیِو۔ بیٚیِس جایہِ ووٚنُن، "أجورہن فریضة"، یہِ چھُ فرض، پننہِ گرٕ واجنہِ مہر ادا کرُن چھُ فرض۔ بیٚیِس جایہِ تہِ ووٚن قرآنِ مجیدن امِچ اہمیت، یعنی کوتاہ تہِ کیٛاہ، کُنہِ جایہِ ووٚنُن نہٕ حد۔ أکۍ صحابن دوٚپ، "بہٕ حض چھُس غریٖب۔" فرمووہس، "ولو خاتما من حدید"، شِشتٕرٕ وٲجان، یہِ تہِ گوٚو مہر۔ ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وسلمو مون شِشتٕرٕ وٲج گوٚو مہر، کٲشُر مولوی کیٛازِ مانہِ نہٕ سۄنہٕ سٕنٛز وٲج گوٚو مہر؟ بیٚیہِ صحابن دوٚپ، "یہِ تہِ چھُم نہٕ، ادٕ کیٛاہ چھُے؟" مےٚ حض چھُ چھوٚلمُت پوژھ، کتاب اللباس کہِ حوالہٕ۔ سُے حض دِمہٕ ہا گرٕ واجنہِ مہرس اندر۔ غُربتُک زمانہٕ۔ فرمووہس، "سُہ اَن یوٗرۍ، سُہ سوزہون تٔمِس نِش۔" اگر أتھۍ بدل تٔمۍ بخُش پنُن نفس، یہِ تہِ گوٚو مہرے۔ یُس وۄلویٹ پھٮ۪رن از تِلہٕ لٲگِتھ 25,000 گژھِ تیار، یہِ کیٛازِ گوٚو نہٕ مہر؟ یہِ سوٗٹ از 50,000 یِوان، یہِ کیٛازِ گوٚو نہٕ مہر؟ مہرٕ کِس ناوس پٮ۪ٹھ سٕژن ٲسِن یا ہوٲیی جہاز ٲسِن، زٔمیٖن ٲسِن یا 1 کرور رۄپیہِ ٲسِن، 5 لچھ ٲسِن یا 40 لچھ ٲسِن، مےٚ چھِ 500 تہِ مہرٕ لیکھمٕتۍ۔ ییٚتہِ گوٚو الحمدللہ واریاہ کال، 33، 34 ؤری لیکھان نکاح۔ سٲرسٕے وادی اندر ووت نہٕ، ہندوستانس اندر تہِ، امہِ نٮ۪بر تہِ الحمدللہ۔ دِلہِ ہٕنٛز جامع مسجد منٛز چھِ مےٚ زٕ ترٛےٚ خطبہٕ پٔرمٕتۍ، فتح پوٗری مسجد منٛز چھُس نہٕ تھٮ۪کان بہٕ کینٛہہ۔ تتہِ بٔڑۍ عٲلِم، یِمن نہٕ بہٕ بوٗٹھ تُلنس تہِ لگہٕ، مگر اللہ تعالیٰ سُنٛد فضل، نہیں، آپ کو پڑھنا ہے تو پڑھنا ہے۔ غرض میانہِ عرض کرنُک مقصد، مہرٕ کِس ناوس پٮ۪ٹھ یہِ کینٛہہ آسہِ، یہِ چھُ سورُے مہر۔ حتیٰ کہ مسلم شریف زاد الخطیبس اندر تہِ یہِ روایت، اکھ نوجوان آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، "گوٚبریا، کتہِ سا اوسُکھ؟" دوٚپُن، "مےٚ حض چھُ وۄنۍ جوٲنی ہٕنٛز عمر، مگر نکاح گوٚژھُم آسُن۔" وٕچھِو زمانہٕ، معاشرٕ کیٛاہ چھُ اوسمُت۔ یہِ جوان آو مٔنٛزِم یور بناونہِ رسوٗلِ کریٖمس صلی اللہ علیہ وسلمس۔ فرمووُس، "مہرس چھُم ژےٚ کوٚرمُت جمع کینٛہہ؟" دوٚپُن، "نہ حض، بہٕ چھُس غریٖب۔" فرمووُس، "نہ، گژھ ہمساین ہےٚ وۄزُم، رشتہٕ دارن ہےٚ وۄزُم، مہرٕ خٲطرٕ اَن کینٛہہ سۄمبرٲیِتھ تہٕ أسۍ کرہوے نکاح۔ نیر 8 دۄہۍ ؤنۍ۔" یہِ آو 8 دۄہۍ بیٚیہِ۔ دوٚپُن، نہ دیُت ہمسایو وۄزُم، نہ دیُت رشتہٕ دارو وۄزُم۔ فرمووُس، "نہ۔" گژھ کر موٚزوٗریا مشغتھا، سۄمبراو مہرٕ خٲطرٕ، مہرٕچ اہمیت۔ ییٚتہِ چھُ پُجن تہِ نکھٕ والان، ڈیکوریشن والٮ۪ن تہِ نکھٕ والان، ٹینٹ والٮ۪ن تہِ نکھٕ والان، وازن تہِ نکھٕ والان۔ ؤلِو، مہرٕ چھُ سہلٕے، یہِ چھُ بٲژن دۄن پانہٕ ؤنۍ مسلہٕ۔ پتہٕ کرن یِم معاف، یا اڑٮ۪ن اوس، الحمدللہ، وۄنۍ مۄکلیو یہِ مسلہٕ۔ وۄنۍ چھُنہٕ تقریباً چھُنہٕ وۄنۍ کُنہِ جایہِ۔ نتہٕ ٲسۍ دپان، اتھ حظ ہیوٚت کٔمۍ تہٕ دیُت کٔمۍ، تٔمِس ٲس پتہٕے، نہ چھُ میٲنۍ بُڈِببن دیُتمُت، نہ چھُ میٲنۍ مٲلۍ دیُتمُت، مےٚ تہِ کُس ہیٚیہِ، لیکھتن 50 لچھ رۄپیہِ۔ یہِ چھُ نکھٕ والُن، یہِ چھُ دیُن، یہِ چھُ قرضہٕ۔ اوے گژھِ یہِ تیُتھُے لیکھُن یُتھ طاقت آسہِ ادا کرنس۔ ہاں، مشروط، یعنی ٹایم باؤنڈ کٔرِتھ۔ مثلاً یِمو ووٚن وۄنۍ لگ بگ 5 لچھ زیورس منٛز چھُ یہِ۔ اگر یِم دَپن ژۄن حظ چھُ سۭتۍ، لچھس اَنو خانٛدرٕکۍ دۄہ، أسۍ ہٮ۪کو لیکھِتھ 5 لچھس اَنن خانٛدرٕکۍ دۄہ۔ أسۍ چھِ وَنان مؤجل تہٕ معوجل گوٚو تی، بہٕ چھُسو تۄہہِ دیٖن تہِ سمجھاوان۔ مؤجل گوٚو جلدی میں ادا کیا جانے والا، معوجل گوٚو تھوڑا تاخیر کے ساتھ ادا کیا جانے والا۔ آوا تۄہہِ سمجھ؟ أڑۍ بیکل چھِ وانہٕ پینٛجن پٮ۪ٹھ بیٚہوان، نتہٕ حمام گرماوان، وَنان، ہے، تیٚلہِ کیٛازِ چھِ وَنان معوجل تہٕ مؤجل؟ تٔمِس نہٕ آسان پانس بِچارس پتہٕے۔ مؤجل گوٚو وقت پر ہی ادا ہونا ہے، معوجل گوٚو تھوڑا تاخیر کے ساتھ۔ ہتھ حظ، آز چھُ 4.5 لچھ سۭتۍ، 50,000 دِمو خانٛدرٕکۍ دۄہ، تہِ چھُ جٲیِز۔ دِنہٕ کہِ غرضہٕ اگر وَنو، یِم دِمو 50,000 فلٲنۍ دۄہ، دِنہٕ کہِ غرضہٕ تہِ چھُ جٲیِز۔ نتہٕ دَپو، بعضے کھسان گوٚبرٕ مٲلِس شرارت، ہے، یِم حظ چھِ وَنان 6 لچھ رۄپیہِ، مےٚ نہ حظ طاقت۔ ہُم ییٚلہِ ضد کران، دَپان، لیکھ حظ، وۄنۍ لیکھ تیٚلہِ 7، لیکھ حظ برابر 7۔ نیت چھَس آسان یی، مےٚ چھُنہٕ یہِ دیُنُے۔ نیت چھَس آسان یی، مےٚ چھُنہٕ یہِ دیُنُے۔ دیُن چھُ، یہِ چھُ نکھٕ والُن۔ بہرحال، أمۍ جوانن دوٚپ، کٲنٛسی نہ حظ دیُتُن۔ یہِ درٛاو۔ مسلم شریفٕچ صحیح روایت۔ جوان درٛاو، دوٚپُن، وۄنۍ کیٛاہ کَرٕ؟ اِسلامَس منٛز چھُنہٕ غریٖبَن بَنان نِکہٕے۔ دَپان، ییٚلہِ یہِ دروازَس کُن درٛاو، یہِ اوس پوٚت پھیٖرۍ پھیٖرۍ نظرِ دِوان رسوٗلِ کریٖمَس صلی اللہ علیہ وسلم۔ أمۍ سُنٛد یہِ پوٚت پھیٖرۍ پھیٖرۍ نظرِ دیُن، یَتھ تُہۍ انگریزیَس اندر ؤنِو فیسز انڈیکس آف مایِنڈ، اَمہِ اندازٕ نیرُن۔ فرمٲیَس، گوٚبریا، تَلہٕ سا یوٗرۍ وَل۔ یہِ آو۔ فرمٲیَس، کوٚرُکھ یاد کوٗرَن ہُنٛد ناو۔ فرمٲیَس، یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو مہرٕے۔ یِم کر گرٕ واجنہِ یاد، مگر تیٚلہِ ییٚلہِ نہٕ دِنُک طاقت آسٮ۪س کینٛہہ۔ تۄہہِ چھا فِکرِ تران؟ تیٚلہِ ییٚلہِ نہٕ دِنُک طاقت آسٮ۪س، نتہٕ دَپہِ مےٚ وۄنۍ، تصدق صٲب، بہٕ حظ کرٕ سٲرٕے اَمہٕ سپار یاد، نہ تہِ چلہِ نہٕ کینٛہہ۔ یہِ، ہاں، تَمہِ ساتہٕ چلہِ یہِ، اگر پٔزی پٲٹھۍ آسہِ نہٕ لڑکس دِنُک طاقت، تَمہِ ساتہٕ چلہِ آز تہِ۔ تَمہِ ساتہٕ چلہِ، تۄہہِ آسہِ نہٕ اَڑٮ۪ن یاد، اَڑٮ۪ن آسہِ یاد۔ اسلام آبادس اندر لیوٚکھ مےٚ اَکہِ دۄہ اکھ نکاح، سۄ ٲس غٲر مسلم لڑکی مسلمان بنیمٕژ۔ أمِس ووٚن مےٚ، تٔمۍ سُنٛد مول تہِ اوس، مام تہِ ٲسۍ، پیٚتٕر تہِ ٲسۍ، تمام سٲری ٲسۍ بِہِتھ، ڈی سی زٕ ترٛےٚ ٲسۍ تَتہِ بِہِتھ، ایس پی ٲسۍ بِہِتھ، وکلا ٲسۍ بِہِتھ، بٔڑ مجلسا ٲس۔ مےٚ پٔرۍ اردوٗ پٲٹھۍ نکاح۔ اَمہِ پتہٕ ووٚنُم أمِس بٔچی، مےٚ دوٚپُس، ہاں بیٹا، مہر کیا لکھیں گے؟ أمۍ کٔر ژھۄپہٕ۔ مےٚ دوٚپُس، بیٹا بتاؤ نا۔ تبسم اوس مےٚ تٔمِس ناو کوٚرمُت شاید، 10-12 ؤری گٔے۔ أمۍ کٔر بیٚیہِ ژھۄپہٕ، مےٚ دوٚپُس، بیٹا دیر ہو رہی ہے۔ دوٚپُن، انکل مہر کیا ہوتا ہے؟ انکل مہر کیا ہوتا ہے؟ أمِس ما بِچارِ پتہ؟ نوٚوُے کلمہٕ پوٚرمُت، مُسلمان بنیمٕژ، تھٮ۪کان چھِسیو نہٕ، بلکہِ سۄ مُتٲثِر گٔمٕژ گۄڈٕنٮ۪تھ۔ اشاجی پورہس اندر اوس خطبہ عیٖد اَسہِ، سۄ چھِ ٲسمٕژ نٮ۪برٕ کنہِ بوزان، باپٲرۍ چھِ تِم، کستانہِ چھِ أسۍ آمٕتۍ۔ شروٗع گوٚو اَتی پٮ۪ٹھ، پتہٕ پوٚرُن ہِندی پٲٹھۍ قرآن تہٕ اللہ تعالیٰ سُنٛد اوس منٛگُن۔ دوٚپُن، مجھے ضرورت کچھ نہیں ہے۔ مےٚ دوٚپُس، پھر؟ دوٚپُن، میرے ہسبینڈ پر آپ لازم کیجیے، یہ مجھے قرآن مجید کا ترجمہ سکھائے۔ مےٚ چھُ تَتِس نکاح نامس منٛز لیوٚکھمُت، شرطیہ مہر، قرآن مجید کا ترجمہ سکھانا۔ مےٚ ییٚلہِ یہِ لیوٚکھ، شاید حظ گٔے 12-14 ؤری تام۔ تمام مولوی صٲبن نژے ٹینچہِ پھٔلۍ سیٖنس پٮ۪ٹھ۔ جمعہ دۄہ دِتِکھ بارو ہلہٕ ہو، آخرنی صٲبن لیوٚکھ ترجمہ قرآن سکھانا، یہِ کتہِ سا آو، اتھ کتہِ سا دلیٖل؟ مےٚ دوٚپ، ہے، جمعہ یِیِن، بہٕ ہاوو کتہِ چھِ دلیٖل۔ جمعہ ییٚلہِ آو، شیر باغ اوسُس بہٕ، مےٚ پوٚر خطبہٕ ہیٚرِ پٮ۪ٹھ۔ مےٚ دوٚپ، اُمہِ سلمہس ییٚلہِ نکاح کوٚرُکھ ابو سلمہس سۭتۍ، تٔمۍ ییٚلہِ کلمہٕ پوٚر تہٕ پتہٕ بنیو مُسلمان، توٚتام ٲسٕس نہٕ سُہ مانان۔ تہٕ پتہٕ ییٚلہِ سُہ مُسلمان بنیو، أمِس سلمہن دوٚپ، بہٕ کرٕ أمِس سۭتۍ وۄنۍ نکاح۔ أمِس ییٚلہِ پرٛژھُکھ، مہرٕ کیٛاہ لیکھوے؟ أمۍ دوٚپ، أمۍ سُنٛد کلمہٕ پرنُے حظ گوٚو مہرٕ یا رسول اللہ۔ مےٚ دوٚپ، تٔمِس ییٚلہِ گوٚو کلمہٕ پرُن مہرٕ، ییٚمِس کیٛازِ گوٚو نہٕ قرآنِ مجیدُک ترجمہٕ ہیٚچھناوُن؟ بہرحال، مہرٕ کِس ناوس پٮ۪ٹھ یہِ کینٛژھا آسہِ، یہِ چھُ مہر، یہِ ہیٚکہِ کم تہِ ٲسِتھ، یہِ ہیٚکہِ زیادٕ تہِ ٲسِتھ۔ ییٚتٮ۪ن گوٚو یہِ ادایگی، یہِ گوٚو نور علیٰ نور، مگر بہتریٖن نکاح گوٚو سُہ، یَتھ اندر باقٕے اخراجات تہِ کم آسن۔ یِمن کِتابن اندر یہِ چھُ لیکھِتھ، ہے پوژھ، ہے فلٲنۍ چیٖز، قرآنِ مجیدٕکۍ آیات، شِشتٕرٕ وٲج، غُربتُک زمانہٕ۔ یِمنٕے کِتابن منٛز چھُ یہِ تہِ لیکھِتھ، اگر لڑکس طاقت آسہِ، کوہہِ احدس برابر تہِ انہِ سۄن پننہِ گرٕ واجنہِ مہرس منٛز، زیادٕ اوٚننس نہٕ کینٛہہ۔ مگر ییٚلہِ طاقت آسٮ۪س، مگر ییٚلہِ طاقت آسٮ۪س۔ بہرحال، اللہ تعالیٰ ہَس چھُس بہٕ دَس بہٕ دُعا، ییٚمہِ جورٕچ نکاح خٲنی سپٕز ییٚتٮ۪ن، یِمن پوشنٲیِن نکاح، رۄب دِنکھ سمسارُک توفیق، دۄنوٕنی دَرٮ۪ن کٔرِنکھ آباد، شرم حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، کتاب و سنت سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن یِہُنٛد یہِ رشتہٕ پایدار رشتہٕ، ماے محبتُک رشتہٕ۔ یِہٕنٛز زندگی بنٲیِن اللہ تعالیٰ خۄشگوار زندگی۔ اَمہِ بغٲر تہِ یِم آسن پننٮ۪ن کورٮ۪ن، پننٮ۪ن بچن ہٕنٛدٮ۪ن تلاشن اندر، رب العالمین کٔرِن تِمن بچن تہٕ بچن تہِ پردٕ پوشی۔ اللہ تعالیٰ کٔرِن بیمارن شفا، سانٮ۪ن مالٮ۪ن ماجن کٔرِن مغفرت، ملت کٮ۪ن عزیز جوانن کٔرِن مغفرت، یتھ بستی کٔرِن آباد، یتھ مسجد کٔرِن آباد، ییٚمہِ کٮ۪ن چلاون والٮ۪ن، نماز پرن والٮ۪ن کٔرِن آباد۔ اسہِ تہِ تھٲیِن اللہ تعالیٰ آخرت وقتس تام أتھۍ کلمس پٮ۪ٹھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، وصلی اللہ تعالیٰ علی خیر خلقہ۔